یتھ ماہِ صیامس منٛز پرٛٮ۪تھ دۄہ واقعہ گُنہگارن خلٲصی کرن عطا، آزٲدی کرن عطا عذابِ جہنم۔ پتہٕ ییٚلہِ ماہِ صیامُک جمعہ آسہِ، اتھ منٛز چھُ پروردگار عالمین افطار وقتس لچھِ بَدٮ۪ن گُنہگارن آزٲدی ہُنٛد پروانہٕ عطا کران۔ مگر فرمووُکھ، وَإِذَا كَانَتِ الْجُمْعَةُ الْأُخْرَىٰ، مگر ییٚلہِ ماہِ صیامُک ٲخٕر جمعہ آسہِ، ماہِ صیامُک پٔتِم جمعہ آسہِ، لِلَّهِ مِائَةُ أَلْفٍ عُتَقَاءُ فِي طَرْفَةِ عَيْنٍ۔ فرمووُکھ، ییٚلہِ ماہِ صیامُک ٲخٕر جمعہ آسہِ، پرٛٮ۪تھ أچھ کہِ ڈُوارس منٛز بنوو تٔمِس، پرٛٮ۪تھ أچھ کہِ ڈُوارس منٛز چھُ پروردگار أکِس أکِس لچھس گُنہگارس آزاد کران۔ پروردگارا کٔرِتھ راضی۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہُنٛد، کر سانٮ۪ن شُرٮ۪ن بٲژن ہُنٛد، کر آزاد مالٮ۪ن ہُنٛد۔ مُسلمانو، یِم زَن یِم ماہِ صیامٕکۍ ایام چھِ آسان، یِم چھِ وعظ خٲطرٕ ہٕنٛدِ کھۄتہٕ تہِ زیادٕ بہتر مرمتٕکۍ ایام آسان۔ اَتھ منٛز گژھِ پنٕنۍ گۄناہ در نظر اَنٕنۍ، پتہٕ گژھِ پروردگار سٕنٛز بٔڑ رحمت تہِ در نظر اَنٕنۍ۔ اَکہِ لَٹہِ درٛاو حضرت موسیٰ کلیم اللہ علیٰ نبینا علیہ الصلوۃ والسلام یِہنٛدِس دورس منٛز۔ حضرت موسیٰ کوٚر خۄدا صٲبَس سوال، حکایتن منٛز چھُ آمُت، پروردگارا، مےٚ ہاو تَن میانہِ اُمتُک ساروی کھۄتہٕ بدتریٖن گُناہگار کُس چھُ۔ حضرت موسیٰ آو وننہٕ، ژٕ بیٚہہ وَتہِ پٮ۪ٹھ، یُس گۄڈٕنیتھ نیرِ سُے آسہِ۔ اورٕ درٛاو جوان اکھ، أمِس چھُ بچہٕ ہنا کھۄنہِ کٮ۪تھ۔ حضرت موسیٰ آو دوٚپُن، چانہِ اُمتُک ساروی کھۄتہٕ گُناہگار چھُ یِہوٚے مۄہنیوٗ، یِہوٚے جوان۔ یہِ جوان درٛاو، أمِس چھُ شُر کھۄنہِ کٮ۪تھ۔ أمۍ شُرۍ کوٚر أمِس سوال، دوٚپُن، مولیا، مےٚ وَن تہٕ ساروی کھۄتہٕ بوٚڑ کیٛاہ؟ دوٚپنَس، زٔمیٖن۔ دوٚپُن، تَمہِ کھۄتہٕ بوٚڑ کیٛاہ؟ دوٚپنَس، آسمان۔ دوٚپُن، مولیا، تَمہِ کھۄتہٕ بوٚڑ کیٛاہ؟ دوٚپنَس، چٲنِس مٲلۍ سٕنٛدۍ گۄناہ۔ دوٚپُن، مولیا، تَمہِ کھۄتہٕ بوٚڑ کیٛاہ؟ دوٚپنَس، چٲنِس مٲلۍ سٕنٛدِس خۄدایہِ سٕنٛز رحمت۔ حضرت موسیٰ ہن کوٚر سوال، دوٚپُن، خۄدا صٲبا، گُناہگار ہوتم، وۄنۍ ہاو تہٕ میانہِ اُمتُک ساروی کھۄتہٕ بوٚڑ نیکوکار کُس چھُ۔ دوٚپُن، أتی درٛاو یورٕ نیرِ۔ یہِ چھُ بیٚیہِ بِہِتھ، یِہوٚے جوان درٛاو بیٚیہِ۔ أمِس چھُ یِہوٚے بچہٕ کھۄنہِ کٮ۪تھ۔ دوٚپُن، نہ، یہِ گُناہگار۔ دوٚپنَس، أمِس آیہِ پنٛنٮ۪ن گۄناہَن ہٕنٛدِ کھۄتہٕ زیادٕ بٔڑ میٛٲنۍ رحمت وٲژمٕژ۔ رحمتی سبقت علیٰ غضبی۔ میٛانیو بندو، میٛٲنۍ رحمت چھو میٛانہِ قہرٕ کھۄتہٕ تہِ بٔڑ۔ ألا عند ظن عبدی بی، فرموو نبی رحمتو۔ حدیث قدسیس منٛز فرموو خۄدایَن، فرموو، میٛانٮ۪ن بندن وَن حض، دٔپِوکھ، بہٕ چھُس پننِس بندٕ سٕنٛدِس گُمانس مُطٲبِق تٔمِس سۭتۍ۔ یُس مےٚ ییٚمہِ آیہِ مےٚ سۭتۍ گُمان تھایہِ، بہٕ خۄدا چھُس، خۄدا ٲسِن تٔمِس سۭتۍ تَمے آیہِ پَکان۔ پروردگارا، بہٕ تہِ آوُس یوٚتھس، مےٚ تہِ روٗز شے، یَتھ جماعتس تہِ روٗز شے، چانہِ بَڑِ رحمتٕچ۔ پروردگارا، تُل تہٕ وٕنکیٚنس رحمتُک۔ پروردگارا، کر سا سٲری۔ بہرحال عزیزو، مےٚ کٔر تۄہہِ برونٛہہ کنہِ سورہ اعلیٰ ہٕچ یِم ترٛےٚ مۄختصر آیات بیان۔ مۄکلاوو۔ مۄختصر چھِ قراتس منٛز، مگر معنیس منٛز چھُ بحرِ ذخائر۔ یُس سورہ اعلیٰ چھُ، مکی سورہ، یعنی گوٚو نٲزِل در شہرِ مکہ، بر ذاتِ اقدس جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ اتھ سورس چھُ اکھ رکوع تہٕ 15 آیت۔ ہنچہِ یِم ترٛےٚ آیت کرِ تلاوت تۄہہِ برونٛہہ کنہِ۔ یِمن آیت بیناتن منٛز چھُ پروردگار عالمین فرماوان، پَر قرآن کامیاب گژھن۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح من تزكى وذكر اسم ربه فصلى. اے با ایمانو! اے با ایمانو! اے با ایمانو! قد أفلح! پٔزۍ پٲٹھۍ! بتحقیق! حقیقتاً! أفلح! کامیاب سپُد! کامیاب سپُد! رستگار سپُد! رستگار سپُد! فلاح یاب سپُد! فلاح یاب سپُد! من! من! سُہ با ایمان! سُہ با ایمان! من کیٛاہ گوٚو؟ سُہ با ایمان۔ سُہ با ایمان۔ تزكى۔ تزكى۔ ییٚمۍ تزکیہ اختیار کوٚر، ییٚمۍ صفٲیی اختیار کٔر، ییٚمۍ پٲکی حٲصِل کٔر۔ پروردگار فرماوان، سُہ با ایمان گوٚو کامیاب۔ أفلح، أفلح فلاح اسمِ تفضیل۔ فلاح گٔے نہٕ کامیٲبی تہِ کینٛہہ۔ عربی بعض لفظ چھِ تِم، یِمن چھُنہٕ اردوٗوَس منٛز کانٛہہ بدلٕے۔ مگر بدل زبانہِ منٛز کانٛہہ اِکوِویلنٹ۔ کیٛازِ أسۍ کرہو اَتھ ترجمہٕ۔ فلاح کیٛاہ گوٚو؟ فلاح گٔے پرٛٮ۪تھ ژِہِچ کامیٲبی۔ فلاح گٔے ییٚتِچ تہِ کامیٲبی۔ فلاح گٔے تَتِچ تہِ کامیٲبی۔ فلاح گوٚو کامیٲبی علاوٕ تہِ کینٛژھا۔ سبحان اللہ۔ پروردگار دوٚپُن، یہِ فلاح وۄنۍ یہِ کینٛژھا آسہِ، یہِ کٔمۍ کٔر حٲصِل؟ من تزكى، ییٚمۍ صفٲیی حٲصِل کٔر، ییٚمۍ زکا، تزکیہ، پٲکیزگی حٲصِل کٔر۔ ییٚلہِ وۄنۍ پٲکیزگی حٲصِل کٔرٕن، تزکیہ حٲصِل کوٚرُن، اَمہِ پتہٕ پروردگار فرماوان، وذكر اسم ربه فصلى۔ اَمہِ پتہٕ تزکیہ کٔرِتھ، پٲکی کٔرِتھ، پٲکی طہارت حٲصِل کٔرِتھ، پتہٕ ہیوٚتُن اَمہِ پتہٕ واو چھُ واوِ عطف، ترتیٖبس منٛز چھُ تزكى پتہٕ۔ ترتیٖبس منٛز چھُ تزكى پتہٕ۔ قرآنِ مجیدٕچ ترتیٖب تہِ چھَنہٕ بٔلۍ آسان کینٛہہ۔ سبحان اللہ۔ قرآن چھُ اَوَے معجز نما کلام، تِکیٛازِ کہِ اَمیُک پتھ تہٕ برونٛٹھ کانٛہہ چیٖز آسُن، تَتھ تہِ چھُ معنی۔ تَتھ تہِ چھُ معنی۔ قد أفلح من تزكى۔ پروردگار فرماوان، رستگار سپُد سُہ با ایمان، ییٚمۍ پٲکیزگی حٲصِل کٔر۔ وذكر اسم ربه، تَمہِ پتہٕ، اَمہِ پتہٕ ہیوٚتُن ذِکرِ خۄدایَس منٛز رۄب سُنٛد ناو۔ سبحان اللہ۔ ذِکرِ خۄدایَس منٛز ہیوٚتُن خۄداے سُنٛد ناو۔ اسمه، تٔمۍ سُنٛد ناو، ربه، پنٛنِس رۄب سُنٛد۔ بس ناوٕے یوت، فصلى، اَمہِ پتہٕ پٔرٕن نٮ۪ماز۔ سبحان اللہ۔ فا گوٚو پس، گۄڈٕ کٔرٕن طہارت، گۄڈٕ کٔرٕن پٲکیزگی حٲصِل، بیٚیہِ ہیوٚتُن نامِ خۄدا، فا، اَمہِ پتہٕ فصلى پٔرٕن نٮ۪ماز۔ سبحان اللہ۔ ترتیٖب سۭتۍ گٔے ترتیٖب بجے مقام۔ اَمہِ پتہٕ پوٚرُن نٮ۪ماز۔ وذكر اسم ربه فصلى، وذكر اسم ربه فصلى۔ اَتھ ہیوٚتُن پنٛنِس رۄب سُنٛد ناو، کوٚرُن ذِکِر رۄب سُنٛد۔ یاد کوٚرُن پنُن رۄب۔ فصلى، بیٚیہِ پٔرٕن نٮ۪ماز۔ نٮ۪ماز تہِ چھِ در حقیٖقت ذِکرِ خۄدایچی اَکھ صوٗرت۔ بے شک۔ یعنی قرآن مجیٖد چھُ أقم الصلاة لذكري۔ نٮ۪ماز تہِ کر قٲیِم خۄدا صٲبنہِ ذِکرِ خٲطرٕ۔ یَتھ نٮ۪ماز نہٕ ذِکرِ ہُنٛد فٲیدٕ یی، یَتھ نٮ۪مازِ منٛز نہٕ ذِکِر گژھِ کٔمۍ سٕنٛز، سۄ چھَنہٕ اَصلَن نٮ۪ماز۔ سُہ چھُ بے جان فوٹو، بے جان تصویٖر نٮ۪مازِ منٛز۔ سۄ چھَنہٕ نٮ۪ماز کینٛہہ۔ أقم الصلاة لذكري۔ خۄدا صٲبٕنۍ نٮ۪ماز پَر تٔمۍ سٕنٛدے یادٕ خٲطرٕ۔ تُہۍ دٔپِو، اگر أسۍ چھِ نٮ۪مازِ منٛز ذِکرٕے کران، سبحان ربی الاعلیٰ پران، باقٕے چیٖز پران، أسۍ چھِ نٮ۪مازِ منٛز ذِکرِ خۄدایی کران، مگر ہیٚتو صاف، بہٕ تہِ ہٮ۪مہٕ ہا پننِس پانس، بہٕ ٲخر زمانُک وعدٕ خان تہِ صاف، تُہۍ تہِ ہیٚتو صاف، أسۍ چھا حقیٖقتس منٛز نٮ۪مازِ منٛز ذِکِر کران؟ کیٛازِ؟ اللہ اکبر پٮ۪ٹھ سلام علیکمس تامَتھ چھُ اَسہِ دِل آسان بے شک، بے شک۔ نمازِ منٛز چھُنہٕ اَسہِ مستحضر گژھان کھۄرَن برونٛٹھ کَنہِ کینٛہہ۔ تِکیٛازِ زَن گوٚو، ییٚلہِ أسۍ نماز چھِ لاگان، قرآن مجیٖد چھُ، "إن الصلاة تنہى عن الفحشاء والمنکر۔" پٔزۍ پٲٹھۍ یہِ نماز چھُ فحش کامیو نِش، مُنکرو نِش، یَچھ کامیو نِش بچاوان۔ مےٚ دٔپۍتو، اَسہِ پیٚیہِ اورٕ 50، 50، 60، 60، 30، 30 ؤری نماز پَرٕنۍ، أسۍ کیٛازِ نہٕ یَچھ کامیو نِش بچان؟ بے شک۔ خۄدا صٲبَن دَپان، نماز چھُ فحش نِش بچاوان۔ مےٚ ؤنۍتو، أسی یہِ نماز پٔرِتھ بۄنہٕ یٲری کران؟ نماز چھُ مُنکراتو نِش بچاوان۔ أسی یہِ نماز پٔرِتھ رِشوت خوری کران؟ بے شک۔ نماز گُزارٕے یہِ ڈیرٕ ژوٗر کران؟ یُسُے گۄڈٕنِکِس، مےٚ دیٖتو معٲفی، گۄڈٕنِکِس صفس منٛز آسان، سُہ یہِ داج ہے لُکن، باقین غریٖبن پَستہٕ والان۔ یِمے نماز پران، تِمے ٲسۍ چھوٚنۍ تولان۔ تِمے ٲسۍ کارٕبارس منٛز غلطی کران۔ تِمے ٲسۍ معموٗلی کتھِ پٮ۪ٹھ لیٚکھ لیٚکھ کران۔ تِمے ٲسۍ مۄچھَن کورٮ۪ن طواف کران۔ نماز اگر بچایہِ انسانس یَچھ کامیو نِش، أسۍ کیٛازِ چھِ بچان؟ در حقیقت چھَنہٕ أسۍ نمازٕے پران۔ در حقیقت چھِنہٕ أسۍ نمازٕے پران۔ کیٛازِ؟ بہٕ چھُس اکثر پننٮ۪ن عزیزن دپان، امام صٲبن کوٚر اللہ اکبر، مےٚ تہِ کوٚر اللہ اکبر، بس رووُس، ووتُس خبر کوٚت، گلدانس پٮ۪ٹھ، وَن تھرس پٮ۪ٹھ، باغس منٛز۔ امام صٲبن کوٚر السلام علیکم، مےٚ کھیٚیہِ بۄچھِ، مےٚ تہِ کوٚر السلام علیکم۔ گویا اللہ اکبر پٮ۪ٹھ السلام علیکم تام اوسُے نہٕ نمازِ منٛز۔ لا صلاة إلا بحضور القلب۔ حضورو فرموو، یتھ نمازِ منٛز نہٕ دِل حٲضِر آسہِ، سۄ چھَنہٕ نماز۔ سۄ چھَنہٕ نماز۔ ییٚلہِ نہٕ نمازِ منٛز دِل حٲضِر اوس، أمِس کتہِ گژھِ ربط خۄدایس سۭتۍ؟ کِہیٖنۍ نہٕ۔ دپان عام آسان مٔشیٖدن لیکھِتھ بورڈن میٖقاتس، الصلاة معراج المؤمنین۔ نماز چھُ مومن سُنٛد معراج۔ اما مومن گژھِ اللہ اکبر وِزِ معراج منٛز نیرُن۔ تۄہہِ چھُوا پتہ سوال کیٛازِ چھُ پھِران السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ، یہِ کیٛازِ أسۍ کران؟ أسۍ کیٛازِ سلام کران؟ کس چھِ کران یہِ سلام؟ امیُک مطلب گوٚو، اللہ اکبر، مےٚ گوٚو سورُے حرام۔ جز خیال خدا گوٚو سورُے حرام۔ گوٚو بحرِ توحیٖدس منٛز غرق گژھُن، کُنہِ رٔتِس عالمس منٛز غرق گژھُن۔ درٛاوُس بہٕ معراجس، درٛاوُس بہٕ سفرس۔ پتہٕ ییٚلہِ واپس چھُ یُن، بہٕ آوُس پاک سفرٕ پٮ۪ٹھ واپس۔ کَمہِ پٮ۪ٹھ؟ پاک سفرٕ پٮ۪ٹھ۔ مُقدس سفرٕ پٮ۪ٹھ واپس۔ تُہۍ زَن یِیِو حجہِ پٮ۪ٹھ واپس۔ یُس سمکھیو تٔمِس ؤنِو السلام علیکم۔ تٔمِس کٔرِو سلام۔ یہِ گوٚو تُہنٛدِ طرفہٕ تٔمِس تحفہٕ۔ کیٛازِ تُہۍ چھِو پاک جایہِ پٮ۪ٹھ واپس آمٕتۍ۔ ییٚلہِ مومِن آسان، یہِ گوٚژھ نہٕ کَرُن۔ اہن حظ، اہن حظ۔ ییٚلہِ مومِن پاک جایہِ پٮ۪ٹھٕ، پاک اَندٕ پٮ۪ٹھ چھُ یِوان واپس، یہِ چھُ کران السلام، اگر گرِ آسہِ، یہِ چھُ شُرٮ۪ن بٲژَن تہِ یہِ سلام کران۔ یہِ چھُ دۄشوٕنی تہٕ کھورن تہِ کران سلام۔ کیٛازِ؟ بہٕ چھُس بحرِ حقیٖقت پٮ۪ٹھ واپس آمُت۔ سبحان اللہ۔ اگر ییٚلہِ امام چھُ نا سلام پھِران، یہِ تہِ چھُ آسان گوٚمُت غرق معراجس منٛز۔ یہِ چھُ یِوان واپس، یہِ چھُ واپس تۄہہِ کران سلام۔ تُہۍ تہِ چھِو یِوان واپس، تُہۍ چھِو کران اکھ أکِس سلام، کیٛازِ سفرٕ پٮ۪ٹھ آیہِ، پننہِ پننہِ سفرٕ پٮ۪ٹھ آیہِ واپس۔ کتھ چھا کران ٹھیٖک؟ اہن حظ، اہن حظ۔ لہذا نماز گوٚو مستغرق گژھُن پروردگار عالمین سٕنٛدِس یادس منٛز۔ ییٚلہِ وۄنۍ غرق گژھِ، حضرت امام جعفر صادق علیہ السلام، والسلام۔ اہلِ بیتن ہٕنٛدۍ امام، اہلِ بیتن ہٕنٛدۍ امام، یِم فرماوان پننِس مریدس حضرت فضیل بن عیاضس۔ کیٛاہ چھِ دَپان؟ یا فضیل، إن العبادة جوهرة كنهها الربوبية۔ مےٚ نِش چھَنہٕ دٔلیٖل ؤلیٖل کینٛہہ، اگر تۄہہِ یِیِو آے بوزنہٕ، اگر تۄہہِ ؤسِو تہٕ ؤسِو۔ یا فضیل، إن العبادة جوهرة كنهها الربوبية۔ اے فضیل، عبادت کرٕنۍ چھِ جوہر۔ نماز چھِ نا عبادت؟ بے شک۔ عبادت کرٕنۍ چھِ جوہر۔ جوہر کیٛاہ گوٚو؟ مےٚ گوٚو تیوٗتاہ وقت وٕنکیٚس پَرنَس جوہر تہٕ دوٚپ تۄہہِ جوہر گوٚو اصل چیٖز۔ اہن حظ۔ اصیل دار چیٖز۔ جوہر گوٚو یِہوٚے چھُ حقیٖقی چیٖز۔ اے خۄداے، عبادت چھِ جوہر، اصل شے چھِ عبادت۔ کلہا ربوبیہ، امہِ عبادتُک ٲخری مقام چھُ رب بنُن۔ سبحان اللہ۔ عبادتُک ٲخری مقام چھُ پانہٕ رب بنُن۔ اما یہِ کیٛاہ گوٚو؟ عبادتُک ٲخری درجہٕ چھُ رب بنُن۔ یعنی ییٚلہِ اکھ بندٕ اللہ تبارک و تعالیٰ ہس کُن متوجہ گوٚو، ییٚلہِ قطرٕ روو سمندرس منٛز، قطرٕ روو سمندرس منٛز، قطرٕ گوٚو گٹھ۔ پتہٕ چھُ سمندرچی حرکت، قطرٕچ تہِ حرکت۔ پتہٕ کتہِ ژھانٛڈِ أمِس قطرٕ؟ ییٚلہِ روو نمازِ گُزار معراجس منٛز، ییٚلہِ روو نمازِ گُزار خیالِ اللہس منٛز، وجوٗد ترٛٲوِتھ موجوٗد سوٗرٕ۔ موجوٗد چھُ حضرت اللہ۔ ییٚلہِ پنُن وجوٗد روو، وجوٗدُک قطرٕ روو موجوٗد سٕنٛدِس سمندرس منٛز۔ ہر وقت وٕچھُن پننُے پان۔ اہن حظ۔ کیٛاہ؟ ہر وقت وٕچھُن پننُے پان۔ کیٛازِ؟ پتہٕ چھُ یہِ قطرٕ پانے سمندر۔ اہن حظ۔ یورٕ تہِ یِہوٚے، یورٕ تہِ یِہوٚے۔ عبادت گُزار ٲسِتھ چھُ رب یِہوٚے۔ بے شک، بے شک، بے شک۔ شرک کِس معنیَس منٛز نہ حظ، نہ حظ۔ یہِ عینِ توحیٖد کِس معنیَس منٛز۔ کُنٮ۪ر گوٚو یی، اَسہِ چھُنہ اَتھ کُنٮ۪ر وَنان، کُنٮ۪ر، کُنٮ۪ر۔ توحیٖد، توحیٖد۔ ہتو اگر کُنہِ رٔنٛگۍ زولاتَن نٲلۍ گژھن نالَس تَل، زَچھَن نہ یِیَن نالَس۔ نالَس یِیَن۔ کَتھ معراجَس پٮ۪ٹھ چھُ نٮ۪مازِ گُزار گژھان کہِ أمۍ سٕنٛز نٮ۪ماز چھِ ذِکِر بَنان؟ أمۍ سٕنٛز نٮ۪ماز چھِ ذِکِر بَنان۔ ذِکِر بَنان۔ ییٚلہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم نٮ۪ماز لاگان ٲسۍ، امام شافعی چھِ دَپان، ییٚتہِ نَس گژھِ اَتھٕ گنٛڈٕنۍ۔ کیٛاہ؟ گۄڈٕ کَتہِ کُس؟ امام شافعی۔ امام شافعی۔ تِم تہِ چھِ حدیث اَنان دٔلیٖل۔ سون مذہب دان دَپان ییٚتہِ نَس۔ سون مذہب دان دَپان ییٚتہِ نَس۔ بد اعتقاد بٔنِتھ ییٚتہِ تھَس اَتھٕ گنٛڈٕنۍ چھَنہٕ صحیح۔ مگر شافعی سُنٛد مُقلد بٔنِتھ اگر کانٛہہ اَتھٕ گنٛڈِ، سُہ گوٚو شافعیَس سۭتۍ۔ بے شک۔ بے شک۔ شافعیَس تہٕ بد عقیدس گژھِ فرق کرٕنۍ۔ یِم چھِ بد عقیدس سۭتۍ دَپان کیٛاہ؟ شافعی۔ سُہ چھُ مُقلدٕے۔ امام شافعی چھُ مذہب دان۔ بے شک۔ سورُے مذہب دان۔ بے شک۔ یَپٲرۍ ختمن منٛز تہِ دَپان چھُ چہار مذہب، چہار پیٖر۔ چہار، اہن حظ۔ ہاں؟ اہن حظ۔ لہذا تِم دَپان ییٚتہِ تھَس اَتھٕ گنٛڈٕنۍ۔ امام اعظم دَپان ییٚتہِ تھَس۔ امام مالک دَپان نہ، یَلَے ٲسۍزیو نٮ۪مازِ برٛونٛہہ۔ کیٛاہ؟ یَلَے ٲسۍزیو۔ حجن گوٚمُت آسہِ، تٔمۍ آسہِ وُچھمُت اَکھ نٮ۪ماز، تٔمۍ چھُنہٕ اَتھٕ گنٛڈان۔ اہن حظ۔ کٲنٛسہِ چھُنہٕ وَنان، نہ، نہ، تِم چھِنہٕ کِہیٖنۍ، تورٕ چھُنہٕ کِہیٖنۍ، تہِ گژھِ نہٕ وَنُن کینٛہہ۔ مسلک اکھ۔ سُہ چھُ مسلک۔ فقہا کیٛاہ وَنن وۄنۍ، یہِ چھا درست، یہِ چھا درست، مےٚ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ۔ اہلِ دین کیٛاہ وَنن؟ اہلِ دین کیٛاہ دَپان، ییٚتہِ تھَس، ییٚتہِ تھَس، ییٚتہِ تھَس۔ اہلِ دین دَپان، نبی صٲب اوس معراجَس نیران نٮ۪مازِ منٛز۔ گہے اوس اللہ اکبر کٔرِتھ گژھان غرق۔ گنٛڈو بس اَتھٕ۔ یِمے دستِ مُبارک ٲسۍ غرق گٔژھِتھ یوٚتام پانے واتان۔ سبحان اللہ۔ ییٚلہِ زیادٕ غرق اوس گژھان، دستِ مُبارک تہِ ٲسۍ یَلہٕ گژھان۔ سبحان اللہ۔ ترٛیٚشوَے۔ دستِ مُبارک ٲسۍ یَلہٕ گژھان۔ تۄہہِ آسِوٕ اَوَے حدیثن منٛز بوٗزمُت، نبی صٲب اوس اَکُے اَکُے آیت پران تہجدس منٛز صبح۔ کُنہِ ساتہٕ ٲسۍ سجدس وسان۔ کیٛاہ ٲسۍ وسان؟ سجدس۔ سجدس وسان۔ صحابہ کبار ٲسۍ فرماوان، بخیلن یہِ گوٚو روحِ مبارک ما درٛاو جسمن سۭتۍ۔ سبحان اللہ۔ تیوٗت اوس جوش سجدٕ کران۔ مدینس منٛز ٲس نہٕ مسجدِ نبویس تِہنٛدِس ایامس منٛز میٹنگ آسان کینٛہہ۔ اتھ ٲسۍ کھٔزٕر کُلٮ۪ن ہٕنٛدۍ تِم پن آسان ترٲوِتھ۔ بعض رِوایتن منٛز چھُ آمُت، نبی پاک اوس سجدس منٛز تیوٗت اوٚشوٲنۍ ہاران۔ صحابہ کبارن اوس کھٔزٕر کُل کیو تِمو دلو تل سُہ آب اوٚشوٲنۍ واتان، تِمن ٲسۍ نبی سٕنٛدِ اوٚشوانہِ دستہِ مُبارک تر گژھان۔ ییٚلہِ غرق گژھِ اِنسان عبادتس منٛز، سۄ کیٛاہ گٔے؟ نٮ۪مازِ منٛز کل کرٕنۍ۔ کیٛاہ؟ کل کرٕنۍ۔ کل کرٕنۍ نٮ۪مازِ منٛز۔ یَتھ کَنہِ علمدارِ وٲتۍ کشمیٖرُک۔ اہن حظ۔ أسۍ پٮ۪وان یِم دٲر چھِ سٲنِس آستانَس کُن تھاوان۔ اہن حظ۔ تَوَے چھُ پٮ۪وان کٲشِر گۄڈٕ وۄتھٕنۍ پَنُن یاد۔ علمدارِ وٲتۍ کشمیٖر فرماوان، دَپان، کل کران کَنہِ وِزِ۔ سمندر چھُ قطرس مالوٗم پانے کران۔ سبحان اللہ۔ تتھ فرموو رسول کریم صلی اللہ علیہ وسلم۔ أن تعبد الله كأنك تراه۔ حدیث جبریل۔ خدا صٲبُن عبادت آسہِ تِتھ پٲٹھۍ کران، زن چھُ یہِ ہن پانہٕ اتھ عبادتس منٛز خدا وٕچھان۔ سبحان اللہ۔ فإن لم تكن تراه فإنه يراك۔ وۄنۍ نَے تہِ باسی، کم از کم یہِ باسہِ نَے نرم، استخوان گژھِ نَے نرم، کم از کم یہِ باسہِ نَے سُہ چھُ وٕچھان۔ ییٚلہِ یوٗت اِنسان بحرِ توحیٖدس منٛز غرق گژھِ، پتہٕ بوز تُہۍ دٔپِو، آز چھُ روزدٔری، ییٚلہِ کیٛاہ ووٚن یہِ وَنُن؟ اَتھ چھُ تعلُق اَتھ سۭتۍ۔ اَتھ چھُ ربط اَتھ سۭتۍ۔ بے شک۔ ییٚلہِ یہِ ووت خۄدا صٲبنِس اَتھ ربوبیتس کُن بنہٕ ٲسِتھ، نبی کریٖمو فرموو، صلی اللہ علیہ وسلم۔ لا يزال عبدي يتقرب إلي بالنوافل۔ خۄدا صٲب چھُ فرماوان حدیث قدسیس منٛز، دپان چھُنہٕ سُہ کانٛہہ ذاتھا ییٚلہِ میون بندٕ مےٚ نفلو سۭتۍ چھُ گژھان قریب۔ فرض گٔے ٲسۍ، پتہٕ چھُ نماز پران، نفلو سۭتۍ چھُ گژھان قریب۔ كنت سمعه الذي يسمع به۔ خدا فرماوان چھُ بخاری شریف حدیث، دپان بہٕ خدا ٲسِتھ چھُس أمۍ سٕنٛدٮ۪ن کنن ہُنٛد اوش بنان۔ یہِ چھُ میانے سۭتۍ پتہٕ بوزان۔ وكنت بصره الذي يبصر به۔ بہٕ خدا صٲب چھُس پننِس نمازِ گُزار سٕنٛدٮ۪ن چشمن ہُنٛد گاش بنان۔ یہِ چھُ میانے گاش وٕچھان۔ وكنت يده التي يبطش بهما۔ بہٕ خدا صٲب چھُس أمۍ سُنٛد دست بنان۔ اہن حظ۔ اہن حظ۔ یہِ چھُ کران گیٖری، دستگیٖری، گیٖر گوٚو رَٹُن۔ دستگیری۔ خدا صٲب چھُس دست بنان، یہِ چھُ کران میانیوٕے دستو دستگیری۔ یہِ چھُ میانیوٕے اتھو رٹان۔ وكنت رجله التي يمشي بها۔ بہٕ چھُس خدا ٲسِتھ۔ کیٛاہ؟ خدا ٲسِتھ۔ نمازِ گُزار سُنٛد کھۄر بنان۔ یہِ چھُ میانیوٕے زورو پتہٕ پکان۔ گویا ییٚلہِ بندٕ پنٕنۍ حیثیت پتھ کُن ترٛاوِ، نمازِ منٛز گوٚو غرق بحرِ محیطس منٛز، پتہٕ چھُنہٕ یہِ ابد روزان کینٛہہ۔ ابد چھُ گژھان خدا صٲبنہِ حٮ۪سن منٛز مستغرق۔ أمِس چھُ اورٕ خداے سٕے حٮ۪س کھسان۔ سبحان اللہ۔ کیٛاہ چھُس کھسان؟ خداے سٕنٛدِ حٮ۪س۔ خدایی حٮ۪س۔ کیٛاہ چھُس کھسان؟ خدایی حٮ۪س۔ تِتھَے کٲٹھۍ، یِتھ کٲٹھۍ مُشُک دارس نِش بیٚہمو، اتہِ لارِ مُشُک۔ مُشکُے، اہن حظ۔ نمازِ گُزارس چھُنہٕ صفتن ہُنٛد کینٛہہ، نمازِ گُزارس چھُ خداے سٕنٛدِ ذاتُک مُشُک لاران۔ یِتھ کٔنۍ شِشتٕر رٹو نارس کُن، شِشتٕر تہِ چھُ بنان نارٕے۔ نمازِ گُزار بحرِ محیطس منٛز غرق گوٚو، أمِس چھُ خدٲیی وصف کھسان۔ سبحان اللہ۔ یہِ چھُ بے نیاز بنان، مگر یہِ نماز، یہِ نماز، یہِ ذِکِر، یہِ کر گژھِ کامیاب؟ اللہ۔ یِژھ ہِش نماز کر ہٮ۪کو أسۍ پٔرِتھ؟ پٔرِتھ۔ اہن حظ۔ ہتا تُہۍ چھِو تُہۍ وعظ خان ونان، یِمن نمازن تعریٖف کران، یِمن بندگانِ خداین کران تعریٖف۔ أسۍ تہِ حظ پرہاو یِژھ ہِش نماز۔ پانہٕ پرو۔ أسۍ کِتھ کٔنۍ ہٮ۪کو یِژھ ہِش نماز پٔرِتھ؟ پٔرِتھ؟ سوال چھُنا؟ اہن حظ۔ کیٛازِ؟ اگر اَکٕے رکعت، یاد تھٲیزیو، کیٛاہ؟ اَکٕے رکعت۔ اگر اَکٕے رکعت معراج نِش حٲصِل گژھِ، سیوٚد گٔے۔ یہِ چھُ باقین کرور بنٛدن نمازن برابر۔ یِژھ ہِش نماز پران ہٮ۪کو أسۍ پٔرِتھ۔ یاد تھٲیزیو، بہٕ کرٕ اَتھ منٛز مسلہٕ اکھ۔ وَن حظ۔ أسۍ چھِ دَپان، نماز گٔے اللہ اکبر۔ پتہٕ گوٚو یہِ، پتہٕ گوٚو رکوع۔ أسۍ چھِ یِمے دَپان، یِمے گٔے نماز۔ نہ۔ نمازِ ہُنٛد رُکُن گوٚو رکوعس وَسُن، سجدس وَسُن۔ یِم مٔنٛزِم حرکت چھِنہ، مٔنٛزِم حرکت۔ اہن حظ۔ یِم چھِ دَپان، یِم چھَنہٕ نمازٕے۔ یہِ حرکت چھِ رکوعس تام واتنہٕ خٲطرٕ۔ اَدٕ حرکت دۄن رُکنن درمیانٕچ حرکت ہی چھِ اصلی نماز۔ سبحان اللہ۔ ییٚمِس حرکتن پٮ۪ٹھ گرفت آو نا، تٔمِس چھُ رُکنن پٮ۪ٹھ گرفت یِوان۔ اللہ۔ اوس نہٕ یہِ وَنُن کینٛہہ تہٕ وَنو۔ تٔمِس چھُ رُکنن پٮ۪ٹھ گرفت یِوان۔ تہِ کِتھ کٔنۍ؟ پَر تھاو نظر۔ اللہ اکبر۔ یِم اَتھٕ ؤتھۍ نا؟ اہن حظ۔ یہِ اَتھٕ وۄتھُن۔ یہِ وۄتھنٕچ زیٖر گژھِ لَگٕنۍ دِلَس پٮ۪ٹھ۔ سبحان اللہ۔ یوٚت تامَتھ یِم اَتھٕ وۄتھن، یہِ گژھِ دِل محسوٗس کرُن، وۄتھان چھُ، وۄتھان چھُ، وۄتھان چھُ۔ اللہ۔ حرکت گژھِ ییٚتھٮ۪ن محسوٗس کرٕنۍ۔ اہن حظ۔ پتہٕ سبحانک اللہم و بحمدک، پتہٕ الحمد للہ رب العالمین۔ آیت پٔر۔ آیتس کیٛازِ چھُ وقف آسان؟ وقف چھُ اَمہِ خٲطرٕ آسان، یۄس آیت مےٚ پٔر، رُک، گۄڈٕ چھاو یہِ آیت دِلس منٛز۔ سبحان اللہ۔ وقف چھُ قرآنس اَوَے۔ کیٛازِ یۄس یۄس آیت پَرکھ، تَمِچ زیٖر رَٹ، پَتہٕ رُک، گۄڈٕ چھاو یہِ دِلس منٛز، پَتہٕ پَکھ برونٛٹھ۔ سبحان اللہ۔ پَتہٕ اَوَے چھُ قرآنس وقف۔ اَوَے فرموو شاہِ وِلایت، من لم يعرف وقوف القرآن فهو كالأحمق۔ ییٚمِس نہٕ قرآن یہِ پتہ آسہِ قرآنس کیٛازِ چھُ وقف، تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ احمق چھُنہٕ کانٛہہ۔ پرس ژٕ چھایَتھ، وٕچھ وۄنۍ مےٚ گوٚو مٔشِتھ۔ اچھا، اچھا، اچھا۔ وَن حظ۔ پوٚر آسہِ، اللہ اکبر، اللہ اکبر۔ ہیٚرِ پٮ۪ٹھ بۄن تام کٔرۍ دِلس پٮ۪ٹھ وصوٗل، بہٕ چھُس وسان۔ سبحان اللہ، سبحان اللہ۔ بہٕ چھُس وسان۔ وارٕ کٔرۍ زِ وصوٗل دِلس پٮ۪ٹھ۔ اللہ اکبر، بہٕ چھُس وسان۔ اللہ۔ رُک، گۄڈَے کٔرۍ زِ سبحان ربی العظیم کینٛہہ۔ یُس یہِ زیٖر رٔٹٕتھ نا ژےٚ وسنٕے دِلس پٮ۪ٹھ۔ گۄڈٕ رُک، گۄڈٕ چھاو یہِ زیٖر۔ اللہ، سبحان اللہ۔ اہن حظ، گۄڈٕ کٔر مےٚ۔ چھاو یہِ دِلس۔ چھاو یہِ۔ پتہٕ ییٚلہِ ژےٚ مزٕ لگی۔ اللہ۔ اتھ چھُ جواب سبحان ربی العظیم۔ گۄڈٕ چھاو، اہن حظ۔ آز یُس اثر پاک چھُ میون۔ سبحان اللہ۔ پاک چھُ میون خدا۔ عظیم خدا۔ اہن حظ۔ وقت۔ سمع اللہ لمن حمدہ۔ مطلب چھُ پتہ، پران چھِ سمع اللہ۔ وَن حظ۔ سمع اللہ۔ بوٗز ہم خدایَن، ییٚمۍ تہِ تٔمۍ سٕنٛدۍ تعریٖف کٔرۍ، تٔمۍ بوٗز۔ سبحان اللہ۔ یہِ گوٚو سمع اللہ۔ سمع اللہ لمن حمدہ۔ رُک۔ بیٚیہِ رُک۔ رُک۔ حرکت گٔے نا، حرکت گٔے نا، یہِ کر محسوٗس۔ رُک، گۄڈٕ چھاو۔ کیٛاہ؟ چھاو۔ چھاو۔ ییٚلہِ أسۍ چھاو، اتھ چھُ جواب ربنا لک الحمد، اَدٕ سا ربا میٲنۍ حمد تہِ ژےٚ۔ سبحان اللہ، سبحان اللہ۔ اَدٕ سا ربا میٲنۍ حمد تہِ ژےٚ۔ سٲنۍ حمد، میٲنۍ حمد تہِ ژےٚ۔ یہِ چھاوُن تہٕ پکُن کیٛاہ گوٚو؟ بہٕ دِمو تۄہہِ مثال۔ اکھ نٲلۍ چھُ، وین چھُ پکان۔ وین اکھ چھُ پکان۔ اتھ منٛز چھُ آب پکان۔ وینُک آب چھُ گژھان حوضس منٛز۔ کتھ منٛز؟ حوضس منٛز۔ پتہٕ چھُ امے حوضہٕ نیران بیٚیہِ نٲلۍ برونٛٹھ کُن۔ بیٚیہِ۔ کیٛاہ؟ بیٚیہِ نٲلۍ برونٛٹھ کُن۔ اورٕ تہِ آو حوضہٕ منٛز آب، نالہِ منٛز آب۔ سمیو کتھ منٛز؟ حوضس منٛز۔ پتہٕ چھُ اتھ حوضس بیٚیہِ تہِ کٔڑِتھ نیران، نیران۔ دُشمن صٲب چھُنہ وسان ہیٚرٕ حوضس منٛز، آب۔ اہن حظ، اہن حظ۔ پتہٕ چھُ سمان کتھ منٛز؟ حوضس منٛز۔ پتہٕ چھُ بیٚیہِ نیران تمہِ نالہِ تہِ۔ اہن حظ۔ گۄڈٕ چھُ نالہِ پکان آب۔ مگر پتہٕ نیرِ بیٚیہِ نالہِ آب، تیٚلہِ ییٚلہِ گۄڈٕ حوض یی بٔرِتھ۔ بٔرِتھ۔ سبحان اللہ۔ یِتھَے کٲٹھۍ گۄڈٕ رَٹ زیٖر۔ کیٛاہ؟ گۄڈٕ چھِ زیٖر۔ گۄڈٕ رَٹ زیٖر۔ اللہ اکبر۔ ییٚلہِ چھِ زیٖر وَسان، ویلَس چھُ آب وَسان۔ پتہٕ رُک۔ گۄڈٕ گژھِ یہِ حوض یُن دیُن بٔرِتھ۔ سبحان اللہ۔ یہِ گوٚو چھاوُن۔ پتہٕ ییٚلہِ بٔرِتھ آو، پٔر تسبیح۔ اَمے زیٖرِ ووٚن بیٚیہِ تھوٚد سمع اللہ لمن حمدہ۔ درٛاو حوضہٕ منٛز آب برونٛٹھ۔ سبحان اللہ۔ اگر اِنسان یِم حرکتہٕ رَٹہِ نٮ۪مازِ منٛز، یِم حرکت۔ سُہ ڈَلہِ نہٕ سوٗتَس۔ اللہ۔ ہمیشہ۔ سُہ ڈَلہِ نہٕ سوٗتَس۔ یہِ پَتہٕ ٹرٛینہِ یِتھ کٔنۍ پَتہٕ چھُنہ تھپھ تھاوان کٔرِتھ، تِتھَے کٔنۍ۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، وۄنۍ زَن پَرو أسۍ اِمام صٲبَس پَتہٕ۔ نٮ۪ماز۔ سُہ پَرِ پنٛنہِ آیہِ، اَسہِ کَتہِ یی؟ تَمہِ ساتہٕ گٔے پَرٕنۍ اِمام سٕنٛدِ آیہِ۔ اَہَن حظ۔ یہِ چھُ زیادٕ پَہَم نفلَن تہٕ سُنتَن۔ کٕمَن؟ نفلَن تہٕ سُنتَن۔ سُنت کیٛازِ چھُ پَران؟ مےٚ ؤنِو، سُنت کیٛازِ چھِ پَران؟ سُنت چھِ اَوَے موٗجوٗب پَران، خبر فرض نٮ۪مازَن ما آسہِ دِلہٕ کِس اثرس کینٛہہ کٔمی روٗزمٕژ، یِم گٔژھتن وۄنۍ سُنتو سۭتۍ پوٗرٕ۔ سبحان اللہ، سبحان اللہ۔ یِم گٔژھتن وۄنۍ سُنتو سۭتۍ پوٗرٕ۔ نفل کیٛازِ چھِ پَران؟ نفل۔ اگر سُنتن منٛز کینٛہہ فرق آسہِ روٗدمٕژ، یہِ کَمہِ سۭتۍ گژھِ پوٗرٕ؟ اَوَے چھُ نفلہٕ سۭتی بنٛدٕ واتان خۄدایَس کِنۍ۔ سبحان اللہ۔ کتھ چھُوا کران فِکر؟ اہن حظ۔ گویا وذکر اسم ربہ فصلی۔ نماز پٔرٕن، کیٛاہ پٔرٕن؟ نماز۔ بیٚیہِ پوٚرُن ذِکرِ اللہ نمازِ منٛز۔ یِژھ ہِش نماز، وُنہِ آو نہٕ تتھ سوالس جواب۔ یِژھ ہِش نماز کر ہٮ۪کو أسۍ پٔرِتھ؟ ییٚلہِ دِل آوارٕ آسہِ، پریشان آسہِ، رۄپیہِ ساسہٕ بدلہٕ زینہٕ، ساسہٕ بدلہٕ چھاو تہٕ اتھ یی نہٕ راے۔ کینٛہہ۔ اَمہِ خٲطرٕ کیٛاہ چھُ ضروٗرت؟ شاباش۔ قرآنِ مجیٖد دپان، یِژھ ہِش نماز پرنہٕ خٲطرٕ چھُ ضروٗری، پَر یِہوٚے آیت، أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ قد أفلح من تزكى۔ ووٚن پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ۔ کامیاب سپُد۔ کامیاب سپُد۔ سُے با ایمان۔ سُے با ایمان۔ ییٚلہِ گۄڈٕ۔ ییٚلہِ گۄڈٕ۔ صفٲیی حٲصِل۔ کٔر۔ تَمہِ پتہٕ پٔرٕن نماز۔ یِژھ ہِش نماز یی تیٚلہِ پرنہٕ۔ کیٛاہ؟ ییٚلہِ پرنہٕ۔ یِژھ ہِش نماز۔ یَتھ منٛز معراج گژھِ، گرم گژھِ۔ کیٛاہ گژھِ؟ معراج۔ ییٚلہِ شاہِ ولایتس تیٖر آو، أمِس ٲسۍ رانہِ منٛز یہِ تیٖر کڑان، یہِ اوس دِوان چہرِ آسمان کیٛاہ، یہِ اوس دِوان کڑنہٕ۔ کینٛہہ۔ نبی پاکو دوٚپ، بہٕ زانن پنُن علی تُہنٛدِ کھۄتہٕ زیادٕ۔ کیٛازِ نبوتٕے زانہِ ولایت۔ بے شک۔ بہٕ زانن، ییٚلہِ علی لاگہِ نماز پرُن، تُہۍ ژھٕنزیو نمازِ منٛز أمِس تیٖر تھم کٔرِتھ۔ ییٚلہِ شاہِ ولایتن سلام یارن دوستن کٔرٕن سلام۔ کیٛازِ سفرٕ پٮ۪ٹھ چھُ آمُت واپس۔ واپس۔ کتھ چھُو کران؟ اہن حظ، اہن حظ۔ ییٚلہِ سلام پھِر شاہِ ولایت یِمن، یِمو دوٚپ، تیٖر کوٚت گوٚو؟ کیٛاہ؟ تیٖر کوٚت گوٚو؟ تیٖر، اگر تۄہہِ آسہِ کینٛہہ سۄمبراوُن تہِ مطلب، انشاءاللہ میٛانہِ تابہٕ تھٲیزیو، انشاءاللہ برائے مہربٲنی بناوو پانہٕ۔ تیٖر کوٚت گوٚو؟ کوٚت گوٚو؟ یِمو دوٚپ، حضرت، ییٚلہِ تُہۍ نماز ٲسِو پران، اَسہِ حظ ژھُن سُہ کٔڑِتھ۔ دوٚپُکھ، اللہ تعالیٰ سٕنٛدِ عظمتٕچ دٔرے ییٚلہِ محمد عربی ہتھ ہٮ۪تھ سوٗز، با خدا اگر پتہ چھم تیٖر چھُ اَسہِ۔ سبحان اللہ۔ ییٚلہِ مستغرق گژھِ، یُس نماز کر پرو، ییٚلہِ گۄڈٕ پٲکی حٲصِل گژھِ۔ کَمہِ نِش؟ کَمہِ نِش گژھِ حٲصِل؟ ہے، مہ ژھٕنِو اورٕ یورٕ۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد۔ بس حظ، بس۔ اِنسان چھُ، اہن حظ، اہن حظ۔ اہن حظ، اہن حظ۔ قد أفلح من تزكى۔ من تزكى۔ کامیاب سپُد سُے ییٚمۍ پٲکیٖزگی حٲصِل کٔر۔ فصلى، پتہٕ پٔرٕن نماز۔ سبحان اللہ۔ کیٛاہ؟ پتہٕ پٔرٕن نماز۔ پتہٕ پٔرٕن نماز۔ گۄڈٕ چھُ پاک گژھُن نمازِ خٲطرٕ۔ یہِ پٲکیٖزگی کَمہِ نِش؟ شریعت دپان اگر بے وضوٗ آسہِ، وضوٗ کر۔ گژھکھ پاک کمہِ خٲطرٕ؟ نمازِ خٲطرٕ۔ اگر بے غسل آسہِ، غسل کر۔ گژھکھ پاک کمہِ خٲطرٕ؟ نمازِ خٲطرٕ۔ دپان اہلِ دل دپان، کیٛاہ دپان؟ دپان، ژٕ کر تہٕ ساسہِ لٹہِ تہِ آبہٕ سۭتۍ پٲکی۔ علمدارِ کشمیر دپان، بدرِ لگس مُشُک لوٚگ سورُے، بدرِ لگس مُشُک لوٚگ سورُے۔ وۄنۍ بستہِ کوفوٗر مرنہٕ نیری کیٛاہ؟ وۄنۍ بستہِ کوفوٗر نیری کیٛاہ؟ دِل کر صفا، زیرِ اَتہِ نیری۔ دِل کر صفا، زیرِ اَتہِ نیری۔ نتہٕ شالہٕ ٹُنٛگو نیری کیٛاہ؟ نتہٕ شالہٕ ٹُنٛگو نیری کیٛاہ؟ بُزرگن نِش علمدارِ مُفتہِ کشمیر اوس یِموٕے وتو ڈٲنٛجو کِنۍ کھسان سید حسین سِکنٲنی۔ أمۍ سٕے علمدار سُنٛد کلام منٛدچھان ٲسۍزیو۔ نہ حظ، نہ۔ اردو، فارسی، عربی چھُ واریاہ کران، یہِ کٲشُر قرآن اَتھ پٲٹھۍ۔ فرماوان، ہوٗنۍ بستہِ اگر کوفوٗر ملو، مُشک کوفوٗر ملو، چھلو، اَتھ چھُ پھکھ ژَلان کینٛہہ۔ یِتھَے کٲٹھۍ دۄہَس راتَس بیٚہہ تہٕ ہارِ ہِنٛدۍ پٲٹھۍ کٕژناو تہٕ پاک آبَس منٛز، یوٚت تامَتھ نہٕ أنٛدرِم حقیٖقت پاک گژھی، پاک ناو گژھِ کینٛہہ۔ قد أفلح من تزكى، کامیاب سپدِ سُہ یُس پاک گوٚو۔ کَمہِ نِش گوٚو پاک؟ ستھ چیٖز ووٚنمُت۔ کٔژ؟ ستھ چیٖز۔ ستو چیٖزو نِش کٔرِو پنُن پان پاک۔ یِم چھِ ستھ لنجہِ۔ کیٛاہ؟ ستھ لنجہِ۔ یِمنٕے چھِ پتہٕ باقٕے لنجہِ کھژمٕژ۔ اگر مین لنجے پیٚیَن ؤسۍ، باقٕے لنجہِ پیٚیَن پانے ؤسۍ۔ جہنمس کٔژ دروازٕ؟ ستھ۔ نفسس تہِ چھِ یِمے ستھ دروازٕ۔ جہنمٕکۍ دروازٕ چھِ یِمے دروازٕ۔ کم؟ یِمے دروازٕ۔ بہٕ دَپان، تَتھ ما آسن سِٹیٖل پٔٹۍ لٲگِتھ۔ جہنمس چھِ یِمے نفسی دروازٕ۔ یُس یِمو نفسٲنیت کیو دروازو ژاو، نفسی کٔرنم ادل تہٕ بدل، نفسی کٔرنم زدل چھے، نفسی لوٗرِم کرٛیٖہِنۍ کدل، نفس میون شیطانس بدل۔ یُس یِمو نفسٲنیت کیو ستو دروازو ژاو، یصلی النار الکبریٰ، سُے پیوٚو تتھ نارس منٛز۔ ثم لا یموت فیہا ولا یحیا، نہ روزِ زِندٕ تتہِ تہٕ نہ مرِ تتہِ۔ یِم کم ستھ دروازٕ چھِ؟ گۄڈٕنیُکُے، گۄڈٕنِچی آلٲیِش یاد تھاو ٹاٹھیا، دِل یُس چھُنا، دِل چھُ خۄدا صٲبُن تخت۔ کیٛاہ چھُ؟ أتی چھُ سوزُن۔ کتہِ؟ دِلس۔ خۄدایَن دوٚپ، لا یسعنی ارضی ولا سمائی الا قلب المومن۔ نہ واتہٕ زٔمیٖنَس، نہ واتہٕ آسمانَن، بہٕ ہا واتہٕ ہو مومن سٕنٛدِس دِلس منٛز۔ مٔشیٖدن چھُ روزان کران۔ کٕمن؟ مٔشیٖدن۔ یِم حقیٖقی خۄدایہِ سٕنٛدۍ گرٕ آسان چھِ، تِمن تہِ ٲسۍزیو تعظیٖم کران۔ اصل مٔشیٖد گٔے حقیٖقی۔ سبحان اللہ۔ گٔے اصل مٔشیٖد۔ کیٛازِ أتی چھُ خۄدا۔ أمۍ چھُ دِلس منٛز اوٚنمُت خۄدا۔ علمدارن دوٚپ، دِل بیوٗٹھُم بوٚڑ عرش اللہ۔ اگر اتھ منٛز خۄدا چھُ، اَسہِ کیٛازِ نہٕ بوزنہٕ یِوان؟ اگر اتھ منٛز خۄدا چھُ، اَسہِ کیٛازِ چھُنہٕ بوزنہٕ یِوان؟ بوزنہٕ یِوان؟ بوزو۔ یُس یہوٗد تہِ زیٚیہِ نا، کُس؟ یہوٗد۔ تس تہِ چھُ دِلس منٛز خۄدا۔ کل مولود یولد علی الفطرہ، پرٛٮ۪تھ کانٛہہ زٮ۪وُن زیٚیہِ خۄدٲیی فطرتس پٮ۪ٹھ۔ پتہٕ ییٚلہِ یہِ گژھان چھُ بوٚڑ، أمِس چھُ کھسان دُنیہٕچ زِگ زِگ کرنہٕ سۭتۍ اکھ اکھ لیول اتھ خۄدٲیی فطرتس۔ دُکاندار دپان، جعل سٲزی کرنہٕ منٛزٕے نیرِ۔ دُکاندار دپان، ییٚلے بہٕ بوٚڑ، ییٚلہِ بہٕ جعل سٲزی کرٕ۔ گویا أمۍ کھٲر خۄدٲیی فطرتس پٮ۪ٹھ جعل سٲزی۔ یہِ خۄدٲیی فطرت روٗز کھٔٹِتھ جعل سٲزی ہٕنٛدِس دُسس تل۔ کتھ تل؟ جعل سٲزی پچہِ تل۔ نہ، دُسس تل۔ وقد خاب من دساہا۔ خۄدا دپان، تباہ سپُد سُہ، ییٚمۍ خۄدٲیی فطرتس دُس پچہِ پٮ۪ٹھ ترٛایہِ۔ دساہا واصلہ دُسُن۔ دساہاہُک اصل چھُ دُس، دُس گٔے سۄے کپر ژادر۔ ییٚمۍ خۄدٲیی فطرتس کیٛاہ ترٛایہِ؟ کپر ژادر۔ کپر ژادر، سۄ خۄدٲیی فطرت دبٲوٕن تٔتھۍ تل۔ سُے سپُد تباہ۔ تہٕ اصلاً چھِ ستھ فطرت۔ کٔژ؟ ستھ فطرت۔ بہٕ کرٕ زٕ ترٛےٚ بیان، پتہٕ وۄتھن یِم ژۄبراونہِ یور۔ ستھ فطرت۔ گۄڈٕنِچ فطرت کۄس چھِ؟ گۄڈٕنِچ فطرت گٔے کِبر۔ کیٛاہ؟ کِبر۔ کیٛاہ؟ کِبر۔ ییٚلہِ اِنسانس کِبر چھُنہ گژھان، ہم ہے، بہٕ چھُس۔ بٕے چھُس۔ بہٕ کھوٚتُس وۄنۍ پیٖرِس۔ بہٕ واز خان چھُس وۄنۍ پرٛاران، مےٚ کَرن اورَے سلام۔ یہِ چھُنہ کِبر؟ یُس خۄد وٕچھِ، کیٛاہ؟ خۄد وٕچھِ۔ سُہ ناو چھُنہٕ زانٛہہ خۄدا وٕچھان۔ بہٕ چھُس نہ پانَس کُن۔ ہا؟ ہا، مۄختہارو۔ پۄختہٕ وول ژھایہِ۔ ژھایہِ۔ آو چھُکھ مۄختہار، مگر یہِ مۄختہارو تھایی دوٗر پۄختہٕ کارس نِش۔ مۄختہار تُل تھوٚد، پۄختہٕ کارو یوت۔ سبحان اللہ۔ کِبر ترٛاو، ییٚلہِ کِبر ترٛایَکھ، ژےٚ ترٛووُتھ پنُن پان پتھ کُن، ژٕ ووتُکھ بُتھِس اَمرناتھس۔ یِہوٚے کِبر چھُے ژےٚ تَتہِ مول، ژٕے چھُکھ پانہٕ، ژٕے چھُکھ پانہٕ، ژٕے چھُکھ پانہٕ، وۄستادَس نِش کیٛازِ گژھکھ؟ نہ، ژٕے چھُکھ پانہٕ، ژٕے چھُکھ پانہٕ، یہِ گوٚمُت بیکل دَپان، پٔرِو علمدار سُنٛد کلام، مےٚ چھُ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ پَتہ، بہٕ کیٛازِ پَرٕ؟ یہِ دَپان أسۍ دروٗد پٔرِو نہٕ، أسۍ کیٛازِ پَرو أمۍ سٕنٛدِ وَنُن؟ کِبر چھُ اِنسانَس، دِل ما پھٕٹہِ ہا کٲنٛسہِ، کِبر چھُنہٕ دِل دِوان پھٕٹنہٕ۔ کینٛہہ۔ ییٚمِس نہٕ دِل پھُٹ، سُہ ما واتہِ کوٚت خۄدایَس۔ ماہِ صیام کِتھ کٔنۍ چھُ اَتھ کِبرَس رۄخصت کران؟ کُس؟ ماہِ صیام۔ صیام چھُ اَوَے تھاوان تاکہِ یِم ستھ خصلت گژھن دوٗر۔ ییٚمِس نہٕ روزدر روٗزِتھ تہِ یِم دوٗر گٔے کینٛہہ، نبیَن فرموو، "لیس لہ حاجہ۔" خۄدایَس چھُنہٕ حاجتٕے، ژٕ بۄچھِ تھوٚد روز تہِ یا بۄچھِ روز۔ صیام کِتھ کٔنۍ چھُ کِبر کران دوٗر؟ یِتھ کٲٹھۍ اگر منسٹر تہِ آسہِ، غریٖب تہِ چھُ فاقے، ژٕ تہِ روز فاقے۔ سبحان اللہ۔ أمیٖر تہِ چھُ فاقے، ژٕ تہِ روز فاقے۔ ژٕ چھُکھا لوٗر؟ ژٕ چھُکھا بَجہِ ماجہِ ہُنٛد؟ ژٕ چھُکھا بَجہِ بیٚنہِ ہُنٛد؟ اگر باقین تہِ کرُن اِفطار، ژٕ تہِ کر اَمے خٔزرٕ سۭتۍ اِفطار۔ یُس ماہِ صیام کہِ روح لبہِ، ہتو، مےٚ حظ چھُ پننِس پانس لتہٕ مۄنٛڈ کرناوٕنۍ سمٲجی کانشسنیسس منٛز، عوٲمی سطحس پٮ۪ٹھ أمِس گژھِ کِبر ختم۔ دوٚیِم سطح کیٛاہ چھُ؟ بیٛاکھ چیٖز، کِبرٕ علاوٕ بیٛاکھ چیٖز، اَتھ چھِ دَپان کِذب۔ کیٛاہ؟ کِذب۔ اَپُز۔ کیٛاہ؟ اَپُز۔ اَپُز۔ اَپُز، ماہِ صیامس منٛز چھُ اَپُز وَنُن کَرُن بنٛد۔ بنٛد۔ من لم يدع قول الزور والعمل به فليس الله حاجة أن يدع طعامه وشرابه۔ یُس نہٕ اَپُز ترٛاوِ، خۄدایَس چھِنہٕ ضروٗرت چانہِ بۄچھِ تہٕ ترٛیش کینٛہہ۔ یہِ چھُنہٕ ماہِ صیام سۭتۍ، ماہِ صیام چھُ، یہِ گوٚژھ پتہٕ 11 ؤرین پوشُن۔ 11، 11، 11۔ اگر ژےٚ نیت آسی أتھۍ، ناو پتہٕ ماہِ صیام پتہٕ کرٕ نہٕ بہٕ یہِ۔ ٹھیٖک چھُ۔ چانہِ کھۄتہٕ تہٕ میانہِ کھۄتہٕ بوٚڑ مُنافِق چھُنہٕ کینٛہہ۔ سُے۔ ژٕ چھُکھ گۄڈَے تھاوان پنٕنۍ نیت ظٲہِر کٔرِتھ۔ اَپُز ترٛاو۔ اَپُز وَننہٕ سۭتۍ کیٛاہ چھُ گژھان؟ اَپُز وَننہٕ سۭتۍ کِتھ کٔنۍ چھُ خۄدایَس نِش اِنسان پَتھ روزان؟ سوال چھُنا؟ اہن حظ۔ اَپُز وَننہٕ سۭتۍ کِتھ کٔنۍ چھُ روزان خۄدایَس نِش پَتھ؟ بوز۔ مےٚ ووٚن اَپُز۔ کیٛاہ؟ اَپُز۔ بہٕ لوٚگُس أتھۍ اَپزِس کُن۔ مرکزِ ربوبیت روو۔ کیٛاہ؟ مرکزِ ربوبیت روو۔ شُرِس تہِ فِکرِ کَتھ۔ اہن حظ، اہن حظ۔ سۄے کَتھ گژھِ فِکرِ تَرٕنۍ یۄس شُرِس چھِ تَران۔ اَسہِ چھَنہٕ سۄے کَتھ فِکرِ تَران۔ نہ۔ اَسہِ چھِ بَڑٮ۪ن ہٕنٛز کَتھ فِکرِ تَران۔ دوستہٕ خۄدا چھُ شُرۍ آسان۔ یِمَن چھُ شُرۍ دِلٕے آسان۔ تَوَے چھِ شُرۍ کَتھٕے بٔڑ کَتھ آسان۔ مرکز چھُ راوان۔ اَپُز چھُنہٕ کَتھِ منٛزٕے یوت کینٛہہ۔ حالَس منٛز چھُ اَپُز۔ کَتھ منٛز؟ حالَس منٛز۔ مثلاً، بہٕ باسناو پنُن پان، بہٕ چھُس اہل اللہ۔ کُس؟ اہن حظ۔ بہٕ باسناو، بہٕ چھُس اہل اللہ۔ مگر آسہٕ نہٕ کینٛہہ۔ گویا مےٚ باسنو تہِ، یہِ نہٕ بہٕ چھُسٕے۔ پتہٕ کوٚر مےٚ چانٮ۪ن نظرن منٛز بوٚڑ ثٲبت گژھنہٕ خٲطرٕ پنُن پان یِہوٚے اہل اللہ ثٲبت۔ بہٕ لوٚگُس أتھۍ گانٛگرِ۔ بہٕ لوٚگُس أتھۍ گانٛگرِ، ژٕ گوٚژھُکھ مےٚ اہل اللہ وَنُن۔ یُس وَنُن گوٚژھُم، سُہ گوٚو مٔشتٕے۔ سبحان اللہ۔ رو مرکز، عبودیت واتہِ نہٕ ربوبیتس تامتھ کینٛہہ، یوٚت تامتھ اَپُز حال آسہِ۔ ماہِ صیام چھُ اَپُز ترٛاوناوان۔ کیٛاہ؟ ماہِ صیام چھُ اَپُز ترٛاوناوان۔ اَپُز ترٛاوناوان۔ ترٛیٚیِم تہٕ ٲخری وَنہٕ بہٕ ریا۔ کیٛاہ؟ ریا۔ سٲری۔ کیٛاہ؟ ریا۔ ریا۔ ریا کیٛاہ گوٚو؟ گۄڈٕ وۄتھن یِم سارے وۄنۍ تھوٚد۔ اَدٕ حظ۔ یہِ گوٚو معٲفی۔ نہ حظ، وُنہِ حظ چھُ ٹایم۔ نہ حظ، 2:30 بجے نٮ۪ماز۔ 2:30 بجے۔ اَصٕل تیٚلہِ گوٚو بہتر۔ شُکریہ۔ بیٛاکھ حال کیٛاہ چھُ؟ ریا۔ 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 نہ حظ، نہ حظ۔ بیٛاکھ حال گٔے ریا۔ ریا گوٚو تھٮ۪کُن۔ کیٛاہ؟ تھٮ۪کُن۔ تھٮ۪کُن۔ کَس؟ اچھا۔ وۄنۍ اللہ اکبر، وۄنۍ نٮ۪ماز۔ پتہٕ چھُس دَپان سبحانک اللہم، پتہٕ چھُس قٲری کران بَڑٕ۔ اگر نہٕ گرِ کر قٲری، مٔشیٖد منٛز کر ضروٗری۔ کیٛازِ کر؟ اہن حظ۔ تِکیٛازِ یہِ شبیٖر صٲبَس گوٚژھ میون دباو پیوٚن۔ أمِس گوٚژھ پیوٚن میون دباو۔ دباو۔ خۄدا صٲب آسان، مثال، مےٚ دِیِو معٲفی، یہِ چھِ مثال۔ خۄدا صٲب آسان کوٗنٛجس منٛز بِہِتھ، ہتو مےٚ تہِ کر ہا سجدہ، ژٕ آسُن شبیٖر صٲبَس سجدٕ کران۔ آ، مےٚ کُن تہِ پٔرۍ زِ یہِ نٮ۪ماز آز، ژٕ نہ چھُکھ مےٚ کُن پران۔ مرکز رووُے۔ مرکز۔ مرکز بنیووُے حٲج صٲب۔ مرکز بنیووُے سیکرٹری صٲب۔ خۄدا صٲب چھُ محرابس نِش وٕچھان، مےٚ کُن تہِ دِیہِ نا سجدہ۔ خۄدا یُس نہٕ نٮ۪ماز، نٮ۪ماز پٔرِتھ تہِ کانٛہہ۔ کیٛازِ یہِ چھُ ریاہس منٛز آسان بدل قبلن کُن۔ کٕمن کُن؟ بدل قبلن۔ بدل قبلن کُن۔ لہذا یہِ عبدیت ہیٚکہِ نہٕ ربوبیت بٔنِتھ۔ کیٛازِ قطرٕ گوٚو یہِ سمندرس کُن۔ یہِ گوٚو چھیٚلہِ چھانگرِ، یہِ گوٚو ریلن منٛز، یہِ گوٚو ڈانٛجن منٛز، یہِ گوٚو رٲچھ نالٮ۪ن منٛز۔ خۄدا صٲبنِس سمندرس کُن روز نہٕ کینٛہہ۔ یہِ گوٚو خۄشٕک۔ کیٛاہ گوٚو؟ خۄشٕک۔ خۄشٕک۔ اَوَے ریا نِش بچُن۔ ماہِ صیام کِتھ کٔنۍ چھُ ریا نِش بچاوُن؟ وٕچھ، ماہِ صیامس منٛز اگر گۄناہ گار کھۄتہٕ گۄناہ گار تہِ آسہِ، اگر یہِ گرِ آسہِ بِہِتھ، یہِ زن کھیٚیہِ ہا ژوٗرِ ژوٗرِ۔ وٕچھنَس چھُس ہٮ۪کان۔ نہ حظ۔ مگر یہِ دَپُن، ہو ناو۔ اگر سارے دارِ تہِ بہٕ بنٛد کرٕ، مگر اکھ دٲر چھِ یَلہٕ۔ یپٲرۍ سُہ وٕچھان، سۄ دٲر چھَنہٕ بنٛد کینٛہہ۔ یہِ چھُ دَپان، خۄدایا، مےٚ وٕچھا کانٛہہ، نہ وٕچھا کانٛہہ، مگر ژےٚ خٲطرٕ چھُس تھاوُن۔ ماہِ صیام چھُ ریاض کران ترک۔ کیٛاہ چھُس کران؟ ترک۔ ریاض کران ترک۔ ماہِ صیام چھُ اخلاص عطا کران۔ توے فرموو نبیَن، خۄدا چھُ فرماوان، الصوم لی وانا اجزی بہ۔ روزدٲری چھِ میانہِ خٲطرٕ، نٮ۪ماز ہیٚکہِ بیٚیہِ سٕنٛدِ خٲطرٕ تہِ ٲسِتھ۔ تیٚلہِ یاد۔ فویل للمصلین۔ مٲل ٲسِن نٮ۪مازِ گُزار۔ یِمن۔ یُراؤون، یِم بیٚیہِ آسان کھٮ۪مہٕ ہاو دۄہلہِ ژورِ ژورِ۔ اورٕ نِش پردٕ آسان ترٛٲوِتھٕے کھٮ۪مہٕ ہاو۔ پتہٕ تہِ کیٛاہ گژھِ؟ مگر دَپان، نا خۄدایا، ژٕ ہاو چھُے ہیوٚو وٕچھان میانہِ پروردگار۔ ژےٚ ہاو چھے میانٮ۪ن حالن دیُن نظر میانہِ خۄدایا۔ اَمہِ گَتہِ راتھ منٛز تہِ چھُے ہیوٚو وٕچھان میانہِ خۄدایا۔ بہٕ چھُسَے کھوژان میانہِ خۄدایا۔ بہٕ چھُس أمِس پروردگارس کھوژان۔ خۄدا دَپان، میانہِ خٲطرٕ تھوٚو تھوٚو۔ کیٛاہ؟ انا اجزی بہ، نیکوکارن جنت۔ کیٛاہ؟ جنت۔ ژےٚ نہٕ جنت کینٛہہ۔ روزدرا، ژےٚ نہٕ جنت کینٛہہ۔ انا اجزی بہ، ژےٚ گوٚژھے بٕے۔ بہٕ تٔمِس پانے اجر۔ اما روزدارس خۄدا اجر آسُن کیٛاہ گوٚو؟ یوٗت مُخلص بنکھ، تیوٗت یی خۄدا قریب، تیوٗت یی نزدیٖک، پرتوِ شاہ گژھی حٲصِل۔ تیوٗت یی خۄدا قریب۔ ماہِ رمضان چھُ ریا تہِ مۄکلاوان، مگر اگر اَمہِ نیت روزٕ یی تھاوُن، گویا ژھٔڑی فاقے ہوت نہٕ کینٛہہ۔ یہِ ریا کوٗتاہ مُضِر چھُ۔ یہِ چھُ ریٚیہِ پکنہٕ کھۄتہٕ تہِ وارٕ وارٕ یِوان۔ دَپان اَکہِ لَٹہِ اوس خواجہ حسن بصری۔ رحمت اللہ علیہ۔ تۄہہِ چھوا پَے یِم کَم چھِ؟ بوٗزمُت چھُو نا سارنٕے؟ یِم گٔے دستگیٖر صٲبنٮ۪ن، پیٖرن ہٕنٛدٮ۪ن، پیٖرن ہٕنٛدٮ۪ن، پیٖرن ہٕنٛدٮ۪ن، پیٖرن ہٕنٛدٮ۪ن، پیٖرن ہٕنٛدۍ پیٖر۔ سبحان اللہ۔ خواجہ حسن بصری۔ بصری۔ یِہوٚے چھُ اَکہِ لَٹہِ وَتہِ پَکان۔ أمۍ وُچھ بُڑا، کیٛاہ وُچھُن؟ بُڑا۔ یِہوٚے وُچھُن گاسہٕ رَزٕ وُٹھان۔ خواجہ حسن بصری۔ آ، گاسہٕ۔ گاسہٕ رَزٕ وُٹھان۔ اللہ تعالیٰ چھُ پننٮ۪ن نیکوکارن ہاوان کُنہِ ساتہٕ غلط واردات تہِ، تاکہِ تِم لگن اَمہِ نِش نہٕ۔ رٕتۍ واردات تہِ، تاکہِ تِمن گژھِ تِمن کُن رغبت۔ توجہ خیال؟ اہن حظ۔ أمۍ وُچھ بُڑا رَزٕ وُٹھان۔ خواجہ حسن بصریَن دوٚپُس، "ژٕ کوٹھ کُس گوٚو؟" أمۍ بُڑن دوٚپ، "سُہ کوٹھ گوٚو شیطان ابلیس۔" کیٛاہ گوٚو؟ ابلیس۔ ابلیس۔ دوٚپُس، "یہِ کیٛاہ چھُکھ کران؟" دوٚپُس، "چھُکھ نا وُچھان گاسہٕ رَزٕ چھُسکھ وُٹھان؟" دوٚپُس، "اَدٕ یِمن کیٛاہ چھُکھ کران؟" دوٚپنَس، "یِمنٕے منٛز چھُسکھ لُکھ پھساوان۔ گاسہٕ رَزن منٛز چھُسکھ لُکھ پھساوان۔ مَکرٕ چو رَزو سۭتۍ چھُسکھ لُکھ پھساوان۔" حسن بصری یوٗت لوٚگ تابعی۔ دوٚپنَس، "بُڑا، میانہِ خٲطرٕ چھَتھا رَزا وُٹھمٕژ؟" کیٛاہ؟ میانہِ خٲطرٕ۔ دوٚپنَس، "حسن بصری، کیٛاہ چھُکھ دَپان، رَزا چھَتھا وُٹھمٕژ؟ ژٕ چھُکھ رَزِ منٛزٕے۔ ژٕ چھُکھ؟" دوٚپنَس، "تہِ کِتھ کٔنۍ؟" دوٚپنَس، "لُکھ چھِنا دَپان، حسن بصری یو عٲلِم، حسن بصری یو درویش، یہِ ہاو اہل اللہ، یہِ ہاو غوث، یہِ ہاو قطب۔ ژٕ چھُکھ نا خۄش گژھان؟ ژٕ چھُے نا مرکز ڈلان تُکنُے؟ رۄب چھُنا روزان رۄب سٕنٛدے جایہِ؟ یہِ تہِ گٔے میٲنی رَز۔" یہِ تہِ گٔے میٲنی رَز۔ اَمہِ پتہٕ ییٚلہِ حسن بصری کُنہِ جایہِ گژھِ ہا نا، عٲلمن گژھِ اَوَے اَمہِ نِش پرہیز کرُن، مےٚ دیٖزیو معٲفی۔ آز چھِ عٲلم وۄتھان سٹیجن پٮ۪ٹھ، گۄڈٕ چھِ دَپان ڈبل علامہ، حضرت مولانا، کانٛہہ لقبٕے چھُنہٕ پتھ تھاوان تہٕ عٲلم چھِ دَپان، عٲلم چھِ آسان کلہٕ گِنٛدان، أسۍ چھِ، أسۍ چھِ، أسۍ چھِ۔ حسن بصری یَس ییٚمہِ پتہٕ کانٛہہ تعریٖف اوس زانٛہہ کران، زن اوس حسن بصری یَس پوٚتھٕر پکان۔ دَپان اوس، متہٕ کٔرِو تُہۍ یِم تعریٖف، بہٕ چھُس اَمہِ سۭتۍ پننہِ مرکزٕ نِش ڈلان۔ ریا تہِ چھُ ماہِ صیام مۄکلاوان۔ ییٚلہِ یِہوٚے ریا مۄکلہِ، نٮ۪ماز گژھِ نا سیوٚد؟ ییٚلہِ کِبر مۄکلہِ، خم مۄکلہِ، نبی صٲب، نبی صٲب صلی اللہ علیہ وسلم، یِم صاحب وٲتۍ مسجد جامع خٲطرٕ جمع کرنہٕ خٲطرٕ، جمع کرنہٕ خٲطرٕ۔ تُہۍ چھِو وٕچھان، یہِ مسجد شریف چھِ زیرِ تعمیٖر۔ ترٛےٚ پور وٲتِتھ، الحمدللہ، پٔتمہِ لٹہِ ییٚلہِ بہٕ تہِ آوُس، یہِ اوس تَمہِ ساتہٕ اوس نہٕ وُنہِ بُنیاد تَگان کینٛہہ۔ پروردگار عالمین یٔژھنو یہِ مسجد شریٖفٕچ خدمت۔ یِم اورٕ تہِ مہمان اَسہِ سۭتۍ آے تہٕ ییٚتِکۍ تہِ حضرات آسن، سٲری دیٖزیو یَتھ وَژھِ وٲنٛجہِ کینٛہہ۔ یِمو ووٚن نہٕ مےٚ، یِمو دوٚپ مےٚ، چندٕ جمع کرنٕچ کٔرِو اپیٖل۔ مےٚ چھُ پنُن دِل پاک تہِ ونان، لہذا اتھ منٛز کٔرِو سٲری بھرپوٗر معاونت۔ پروردگار عالمین کٔرِنو دۄشوٕنی عالمن منٛز دوبارٕ۔ بہٕ کرہو دعا۔ مےٚ چھُ دِل ونان بہٕ کرہو تۄہہِ دعا۔ تُہۍ کٔرۍزیو دِل چہِ ژَجہِ آمین۔ پروردگارا، یہِ جماعت کرنو تیار۔ پروردگار، ژوٗرِم چیٖز، کٔرِو۔ ژوٗرِم چیٖز۔ ژوٗرِم چیٖز۔ ژوٗرِم چیٖز کیٛاہ گوٚو؟ ژوٗرِم چیٖز گوٚو کثرت سان غذا کھیوٚن۔ کیٛاہ؟ کثرت سان غذا۔ غذا۔ کیٛاہ کھیوٚن؟ غذا۔ تُہۍ گٔیِو تھٔکِو۔ نہ، نہ۔ ژوٗرِم چیٖز گوٚو کثرت سان غذا کھیوٚن۔ غذا کھیوٚن۔ اَمہِ سۭتۍ تہِ چھےٚ نٮ۪ماز کُن گژھان۔ تُہۍ دٔپِو، تہِ کیٛاہ گوٚو؟ تُہۍ دٔپِو، تہِ کیٛاہ گوٚو؟ اَتھ مُقابل چھُ کثرتِ طعامس مُقابل چھُ صفت، تَتھ چھِ دَپان تقلیٖل۔ کیٛاہ چھِ وَنان؟ تقلیٖل۔ کم غذا کھیوٚن۔ ریاہس مُقابل چھُ اخلاص۔ کیٛاہ؟ اخلاص۔ تُہۍ دٔپِو، اخلاص کیٛاہ گوٚو؟ اخلاص ترِ نہٕ فِکرِ۔ ریا ترٛاو، اخلاص ترِ پانے فِکرِ۔ تُہۍ دٔپِو، کِبرس مُقابل گٔے بندگی۔ تُہۍ دٔپِو، تہِ کیٛاہ گٔے بندگی؟ کِبُر ترٛاو، بندگی گٔے پانے۔ اتھ چھِ نیگیٹِو کنوٹیشنز۔ یِتھ کٔنۍ الا اللہ ترِ تیٚلے فِکرِ، ییٚلہِ لا الہ فِکرِ ترِ۔ بندگی ترِ تیٚلے فِکرِ، ییٚلہِ کِبُر گۄڈٕ فِکرِ ترِ۔ کیٛاہ گوٚو؟ ژوٗرِم وصف چھُ غذا زیادٕ کھیوٚن۔ کھیوٚن۔ اما تہِ کیٛاہ گوٚو؟ بوٗزِو، جوانن کرٕ بہٕ گُزٲرِش، مےٚ کُن تھٲیِو خیال۔ تھٲیِوا؟ اہن حظ۔ اتھ منٛز چھِ کینٛہہ کتھ کرنہِ یِم مۄغل چھِ۔ مگر بہٕ کرٕ توتہِ۔ شرح۔ بِلکُل۔ کیٛازِ کہِ ییٚلہِ مٔشیٖد منٛز أسۍ ہیٚچھو، تیٚلہِ کتہِ ہیٚچھو؟ بے شک۔ ییٚلہِ زیادٕ چھُنہ اِنسان غذا کھٮ۪وان، کیٛاہ؟ زیادٕ کھٮ۪وان۔ زیادٕ چھُ غذا کھٮ۪وان، گۄڈٕنیتھٕے چھُ گۄبان اِنسان۔ ہا؟ یوٗتاہ روح روزِ لۄتوٲرۍ، تیوٗتاہ چھُ روح کران پرواز تیز۔ بِلکُل۔ بیٚیہِ دَپان، ندارم تن پروران آگہی کہ پر نیادہ باشد ز حکمت تہی، حضرت سعدی۔ دَپان، یِم یٔڈ بٔرِتھ کھٮ۪وان چھِ، تِمن چھِنہٕ معرفت یِوان دِنہٕ کینٛہہ۔ کیٛاہ؟ معرفت چھَنہٕ یِوان دِنہٕ۔ بیٚیہِ اکثر چھِ جوان دَپان، اَسہِ چھِ شہوت گژھان۔ بے شک۔ کُنہِ خیال یِوان، یِیَن نہ۔ ییٚلہِ اِنسانَن غذا کھیوٚو زیادٕ۔ زیادٕ، خوٗنَس چھُ بَنان منی۔ مادَے تولید کَتھ چھُ بَنان؟ اَہَن حظ، اَہَن حظ، اَہَن حظ۔ خوٗنَس چھُ بَنان یہِ، اَہَن حظ، اَہَن حظ، سپرم۔ اَہَن حظ۔ ییٚمۍ یوٗت زیادٕ کھیوٚو، تٔمِس بَنیو تٔمِس بَنہِ یہِ زیادٕ۔ زیادٕ۔ کیٛاہ بَنٮ۪س؟ زیادٕ بَنہِ۔ ییٚلہِ زیادٕ بَنٮ۪س، اَہَن حظ۔ پَتہٕ چھُ جِسمَس قوتِ دافعہ، جِسمَس چھِ یہِ نٮ۪بَر تہِ کَڑان۔ کَتھ؟ جِسمَس۔ اگر نَے کَڑِ، اَتھ بَنن سٹون۔ اگر نَے کَڑِ، اَمہِ سۭتۍ تہِ وۄتھن دٲدۍ۔ اچھا۔ کَمہِ سۭتۍ؟ اَمے سۭتۍ، اَہَن حظ۔ نہ نیرنہٕ سۭتۍ۔ احتلام چھُ اَوَے گژھان، یہِ چھُ بایولوجیکل ریکوائرمنٹ۔ احتلام چھُ اَوَے گژھان، یہِ بانہٕ چھُ أنٛدرٕ منی ہُنٛد آمُت بٔرِتھ۔ یہِ گژھِ نٮ۪بر نیرُن، نتہٕ مَرِ اِنسان۔ پتہٕ چھِ تٔمِس بد وصف، بد خطرات وۄتھان۔ اَمے سۭتۍ چھِ یہِ نٮ۪بر نیران، أمِس چھُ زُو بچان۔ تُہۍ دٔپِو تیٚلہِ بد خطرٕ چھا ضروٗری؟ ضروٗری چھُنہٕ کینٛہہ۔ اگر کمٕے کھیوٚمُت آسہِ ہا۔ کیٛاہ؟ کمٕے۔ یہِ بنہِ ہا نہٕ أنٛدرٕ زیادٕ۔ کینٛہہ۔ اگر نہٕ یہِ زیادٕ بنہِ ہا، جسمس پیٚیہِ ہا نہٕ بد خطرات تُلٕنۍ یہِ نٮ۪بر کڑنہٕ خٲطرٕ کینٛہہ۔ گویا حکمتن، کیٛاہ؟ حکمتن۔ حکمتن چھُ یہِ نیرُن ضروٗری۔ انہٲرِس چھِ اَوَے کیٛاہ یِوان؟ کیٛاہ یِوان؟ بد خیال۔ مےٚ دیٖزیو معٲفی، یہِ چھُ ییٚمہِ دورٕچ برننگ پرابلم سُہ ریکویرڈ۔ اکثر لُکھ چھِ انہٲرۍ کران اتھٕ استعمال۔ چھا؟ اہن۔ اتھ چھِ دپان میسٹربیشن، جلد۔ تُہۍ چھِو وۄنۍ اصل، مگر یہِ چھَنہٕ اصلٕچ کتھ کینٛہہ۔ پتہٕ چھِ اتھٕ کران استعمال شہوت دوٗر کرنہٕ خٲطرٕ۔ اگر نہٕ یہِ زیادٕ بنیمژٕے آسہِ، کیٛاہ؟ اتھ ما پیٚیہِ اتھ؟ نہ حظ، نہ حظ۔ اتھ ما پیٚیہِ اتھ؟ نہ حظ۔ زیادٕ بنہِ نہٕ یہِ تیٚلہِ، ییٚلہِ اِنسان غذا کھیٚیہِ کم۔ ییٚلہِ غذا کھیٚیہِ کم، فٲسِد خیال یِیَن کم۔ لُکہٕ ہٕنٛزِ ماجہِ بیٚنہِ وٕچھ نہٕ غلط نظرو تیٚلہِ کینٛہہ۔ کر چھُ یہِ گژھان؟ ییٚلہِ اِنسان یَڈ بٔرِتھ کھٮ۪وان چھُ۔ مےٚ دیٖزیو معٲفی۔ آز چھُ خانٛدرٕ والٮ۪ن تامَتھ لُکہٕ ہٕنٛز زنان، مےٚ دیٖزیو معٲفی، پننہِ زنانہِ ہٕنٛدِ کھۄتہٕ رٕژ باسان۔ دٔپِو یہِ اہن حظ، نہ، یہِ چھُ، اہن حظ، مےٚ دیٖزیو معٲفی۔ کیٛازِ؟ أمِس چھِ شہوت تیٖژ، یہِ چھُنہٕ پننِس بٲژس نِش تہِ ہٮ۪کان یہِ پوٗرٕ کٔرِتھ۔ یہِ چھُ دَپان، غلط طریٖقو کرٕ ہا یہِ شہوت وۄنۍ پوٗرٕ۔ کیٛازِ منی ہُنٛد داخلہ چھُ تیوٗتاہ زیادٕ، شہوت چھِ تیٖژاہ زیادٕ۔ اگر کمٕے کھٮ۪مہٕ ہا، کیٛاہ؟ کمٕے کھٮ۪مہٕ ہا۔ اللہ تعالیٰ کرِ ہا پننِسٕے بٲژس نِش أمِس سیر۔ اوے چھِ خاندرٕ وٲلۍ خاندر کٔرِتھ تہِ اُدارے آسان۔ تسلا چھُکھ نہٕ پننِس نکاحس یِوان کینٛہہ، کیٛازِ تِمن چھِ بد نظر آسان۔ بد نظر چھِ اکثر تٔمِس آسان، ییٚمِس یہِ مادے تولید أنٛدرٕ زیادٕ بنیو۔ مادے تولید چھُ تٔمِس زیادٕ بنان، یُس ستوے أنٛدرم بٔرِتھ کھیٚیہِ۔ اوے فرمو رسول کریم صلی اللہ علیہ وسلم۔ من لم یستطع الباءة فلیصم، ییٚمِس نہٕ خاندر بنہِ کینٛہہ۔ جوانو بوزان چھِوا؟ خاندر۔ ییٚمِس نہٕ خاندر بنہِ کینٛہہ، تس پزِ ماہِ صیام ورٲے تہِ روزدار روزُن۔ کم از کم ژٔنٛدٕروار تہٕ برٛٮ۪سوار تھٲیِو روزدار۔ اہن حظ۔ ژٔنٛدٕروار تہٕ برٛٮ۪سوار۔ بُزرگ تہِ ٲسۍ روزان۔ اہن حظ۔ کم از کم ژٔنٛدٕروار تہٕ برٛٮ۪سوار ٲسۍزیو روزدار۔ اگر نہٕ وۄنۍ روزدار روٗزِو، کم از کم غذا کھٮ۪نہٕ پتہٕ تہِ گژھِ بۄچھِ ہُنٛد ہلکہٕ احساس پرٛٮ۪تھ ساتہٕ جٲری آسُن۔ کیٛاہ؟ بۄچھِ ہُنٛد احساس گژھِ جٲری آسُن۔ أسۍ چھِ آز ماہِ صیامس منٛز دۄہلہِ کھیوٚن کِہیٖنۍ۔ پتہٕ چھِ افطارس تیوٗت ژٮ۪وان، دپان چھِ سٲرٕے کتھٕ کرو۔ پتہٕ چھُ ترٲوی منٛز تہِ گۄڈٕ انسان۔ تیٚلہِ گوٚو نا ماہِ صیامُک مقصدٕے فوت؟ گوٚوا؟ لہذا تقلیل، غذا کم کرُن۔ ماہِ صیام چھُ امیُک تہِ موقعہٕ دِوان۔ کۭژاہ؟ ژور۔ پوٗنٛژِم چیٖز کیٛاہ گوٚو؟ پوٗنٛژمِس چیٖزس چھِ دپان، پوٗنٛژِم شے، یۄس زن سٮ۪ٹھاہ مُضِر چھِ أکِس انسان سٕنٛدِ خٲطرٕ، تتھ چھِ دپان حسد۔ کیٛاہ؟ حسد، منٛگُن۔ حسد گوٚو، أمۍ پیٚترن میٲنۍ کتہِ اوٚن؟ کیٛاہ؟ أمۍ کتہِ اوٚن؟ نٮ۪مازِ منٛز تہِ أمۍ پیٚترن میٲنۍ کتہِ اوٚن؟ رٲتھِس پیٖرن نِش گژھان، نٮ۪مازِ گُزار۔ دپان، تیُتھ تعویٖذ آسہِ لیکھ تہٕ تِمن گٔژھ زبان بندی گژھٕنۍ۔ ہتو ژےٚ نٮ۪ماز چھُکھ، ژےٚ کٔمۍ لوٚگُے؟ ہتو ژےٚ کٔمۍ لوٚگُے؟ ہتو اللہ ہاے چھُ کٔمِس کُن؟ ہتو ژٕ کوٚت گوٚوُکھ؟ ژےٚ گوٚوُکھ زبان بندی کرناونس کُن۔ الحسد یأکل الحسنات کما یأکل الحطب النار۔ حسد چھُ کھٮ۪وان نیکین تِتھے کٲٹھۍ، یِتھ کٲٹھۍ بُتھِس زِنِس کیٛاہ چھُ کھٮ۪وان؟ روزدار گژھِ حسد تہِ ترٛاوُن۔ ٲخری کتھ، کٔژِم؟ شیٚیِم۔ سٔتِم۔ شیٚیِم، شیٚیِم۔ شیٚیِم چھا؟ پانٛژھ ؤنۍوٕ۔ پانٛژھ ؤنِو۔ اہن حظ۔ مےٚ ووٚن تقلیل غذا، مےٚ ووٚن ریا ترٛاوُن، کِبر۔ کِبر ترٛاوُن، کِبر۔ اَپُز ترٛاوُن، کِبر۔ حسد ترٛاوُن۔ ریا۔ بیٚیہِ شیٚیِم چیٖز کیٛاہ چھُ، یُس زَن اَہَم چھُ؟ لیل قایم۔ راتس روزُن بیدار۔ کیٛاہ روزُن؟ بیدار۔ راتس روزُن، اَسہِ چھُ 15 مِنٹ حظ کَرُن۔ اہن حظ۔ راتس روزُن بیدار۔ بیدار۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان راتس بیدار روزنہٕ سۭتۍ؟ قد افلح من تزکى۔ یِم چیٖز گوٚب نِندٕر ترٛٲیِو زیادٕ۔ گۄبہِ نِندرِ سۭتۍ چھُ اِنسان غٲفِل گژھان۔ کیٛاہ؟ غٲفِل گژھان۔ گۄبہِ نِندرِ سۭتۍ چھُ اِنسان غٲفِل گژھان۔ یار چھُ ہُشارٕے، تٔمِس ما چھِ نِندٕر یِوان؟ راتھ ہُہ، نہ چھَس زامن یِوان، نہ چھَس نِندٕر یِوان۔ یار چھُ ہُشارٕے۔ کم از کم پٔہرَس کھنٛڈَس روزٕ ہا بہٕ تہِ یارَس سۭتۍ۔ یہِ تہِ کُس یاران گوٚو، یار چھُ ہُشارٕے، نہٕ وٕچھو کُس۔ أسۍ۔ نبی پاک صلی اللہ علیہ وسلم آو خطاب۔ کیٛاہ آوُکھ؟ خطاب۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ایھا المزمل۔ اے گوٚب وُڑُن وُڑن وول۔ اے گوٚب وُڑُن وُڑن وول۔ اے پیغمبر۔ اے پیغمبر۔ قم اللیل۔ قم اللیل۔ وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ راتھ۔ قم اللیل۔ کیٛاہ؟ قم اللیل۔ یِژٕے گٔے نہٕ۔ گۄڈٕ گٔے آیت۔ ہاں۔ نبی صٲب ؤتھۍ، راتس چھُنہٕ شۄنٛگان کینٛہہ۔ پایہِ مُبارکن کھوٚت تیوٗت وَرُم، جایہِ نٮ۪مازِ تہٕ پایَن گوٚو واٹھ۔ کیٛاہ گوٚو؟ واٹھ۔ واٹھ۔ نبی صٲب چھُنہٕ شۄنٛگان، راتس چھُ وَدان، گِریہِ کران۔ خۄدا صٲبن ییٚلہِ وُچھ میون نبی چھُ تکلیٖف تُلان، دوٚپنس جبریٖلا واپس گژھ۔ یا ایھا المزمل، بیٚیہِ لفظ۔ کیٛاہ لفظ؟ یا ایھا المزمل۔ گوٚب وُڑُن وُڑن والہِ پیغمبر۔ مزمل پیغمبر، قم اللیل، وۄتھ راتھ کیُتھ، الا قلیلا، وۄنۍ وۄتھ تہٕ کمٕے چھُ۔ یہِ تہِ کُس صاحب، ییٚمِس باقین دپان خۄدا ؤتھِو۔ ؤتھِو۔ أمِس دپان خۄدا ہسا نارن کٔرۍتو۔ کمٕے وقت۔ اَمہِ کُس میلو؟ اتھ قلیلس تہٕ کر تہٕ کیٛاہ سا وۄنۍ کم۔ او زد علیہ، اگر ہُرراوہس کمٕے ہُرراوُس۔ ورتل القرآن ترتیلا۔ بیٚیہِ پَر تہٕ قرآن۔ بیٚیہِ پَر تہٕ قرآن ترتیٖل سان۔ ماہِ صیام چھُ موقعہٕ دِوان قیام اللیل، ترٲوی۔ مےٚ دوٚپ أکِس کَتھِ جواب، أسۍ تہِ چھِ آز ترٲوی پَران۔ اہن حظ۔ میانہِ کَنہِ چھُ قرآنِ مجیٖد۔ امام اکثر، مےٚ چھَنہٕ پتہ ییٚتِچ اکثر امام صٲب۔ میلاد قریش، میلاد روشنائی اوس نہٕ پتہ، چھُنہ یہِ؟ اہن حظ۔ چھُنہ؟ وقف کھیوٚنَس۔ یتھ قراتس منٛز نہٕ وقفِ جٲیز، وقفِ لٲزم برابر گژھن، سۄ قرات پرٕنۍ تہِ حرام تہٕ بوزٕنۍ تہِ حرام۔ بوزان چھِوا؟ مےٚ ؤنِو، قرآنِ مجیٖد چھُ، ییٚلہِ اَمہِ آیہِ اِنسان نٮ۪ماز پَرِ، یہِ واتیا قبلس کُن؟ نہ حظ۔ یہِ واتیا نہ، قبلس کُن؟ نہ۔ ییٚمہِ نٮ۪مازِ نِش دَپہِ اِنسان، مولوی صٲب تہِ تہٕ مُقتدی تہِ، مےٚ گٔژھ تھپھ وَسٕنۍ۔ یی چھا؟ اہن حظ، یی وَنان۔ اگر بہٕ نٮ۪ماز پَرناو نا، بہٕ اگر زیوٗٹھ رکوع کَرٕ، پٔتۍ کِنۍ چھُ مُقتدی ژاس یِوان۔ ژاس، آ۔ أمِس چھَنہٕ یِوان زٕہٕنۍ، اَمہِ ساتہٕ چھَس یِوان۔ کُنہِ ساتہٕ۔ کیٛاہ مطلب چھُ؟ چھَنہ سلام۔ روٚٹنَکھ، ووٚن یی۔ پتہٕ ییٚلہِ عطیات زیوٗٹھ چھُ کران، لیکھنہٕ چھُ دِوان۔ ژاس چھِ یِوان۔ یہِ کیٛاہ مطلب گوٚو؟ وۄتھان۔ زبانہِ حال چھُ یہِ دَپان، روٚٹُن یہِ مولوی صٲب، وۄنۍ ژایہِ ہے یَلَے۔ یَلَے۔ ییٚمہِ نٮ۪مازِ نِش اِنسان ییٚژھِ تھپھ تُلناوُن پانَس، سۄ نٮ۪ماز کَرِ خۄدایَس سۭتۍ وۄتھِ۔ نہ حظ۔ یہِ گوٚو نا نٮ۪مازِ ہٕنٛدِس ناوَس پٮ۪ٹھ مفعول کَرُن پانَس تہٕ خۄدایَس کُن۔ یہِ گوٚوا؟ نٮ۪ماز اگر اَکٕے رکٲژ تہِ پَرِ نا، نٮ۪ماز، تیٚلہِ کِتھ کٔنۍ؟ أمِس گژھِ آسُن چشمہٕ کِنۍ أشُک جٲری۔ صحابہٕ ییٚلہِ نٮ۪ماز ٲسۍ پران، بتہٕ لیٚجہِ ہٕنٛدِ پٲٹھۍ ٲس سیٖنن آسان کرٛٮ۪کھ۔ کرٛٮ۪کھ۔ اَتھ نٮ۪مازِ منٛز۔ ییٚلہِ وۄنۍ راتھ کیُتھ بیدار اِنسان روزِ، اَمہِ سۭتۍ تہِ چھُ اِنسانَس رٲبطہٕ گژھان خۄدایَس سۭتۍ قوی۔ کیٛازِ؟ دۄہلہِ ما وٕچھِ بوے، دۄہلہِ ما وٕچھِ ہمساے، راتھ کیُتھ گژھِ تِتھ کٔنۍ وۄتھُن، بوزان چھِوا؟ اہن حظ۔ تہجد پرنہِ، پننِس بٲژس تہِ گژھِ نہٕ خاص پتہ لگٕنۍ کینٛہہ۔ أسۍ چھِ ییٚلہِ وۄتھان چھِنا پٔژھۍ لٲجی یاد۔ ہاں۔ پٔژھۍ لٲجی۔ دروازس باتھ روٗم کِس زورٕ ٹھس۔ کھڑان۔ أمِس گژھِ فِکرِ ترُن، بہٕ ووٚتھُس، یہِ گوٚو بیٚیہِ رِیا۔ وۄتھُن کٕہٕنٛدِ خٲطرٕ؟ خۄدایہِ۔ پتہٕ انہِ گٹہِ رٲژ منٛز پروردگارس زارٕ پار کرُن۔ یہِ چھُنہٕ ووٚتھمُتُے کہِ أمۍ سُنٛد دِل کیٛاہ گژھِ نہٕ۔ نہ۔ کۭژاہ؟ شےٚ۔ روزدٔری چھِ اَمیُک تہِ موقعہٕ دِوان۔ تہٕ ٲخری کتھ أسۍ کرو اختتام۔ ٲخری کتھ گوٚو عجب، وارٕ بوٗزِو۔ کیٛاہ؟ ٲخری۔ عجب۔ مےٚ باسان گٔیوٕ تَتھ۔ نہ، نہ، عجب۔ عٲب، جیٖم تہٕ عجب۔ عجب کیٛاہ گوٚو؟ یہِ چھُ یِمو شیٚیو منٛز ساروی کھۄتہٕ مہلک مرض۔ عجب گوٚو، گۄناہ گارس کتھ پٮ۪ٹھ گژھِ فخر؟ گژھِ سا کُنہِ پٮ۪ٹھ؟ نہ حظ۔ ہا، یہِ چھُ نہ۔ شرمندے توتہِ۔ نٮ۪ماز پٔر وۄنۍ، تسبیح پھِر، اَمہِ پتہٕ باسیو پنُن پان اَصٕل۔ کیٛاہ باسیو؟ بوٚڑ، بوٚڑ، اہن حظ۔ نٮ۪مازن پٮ۪ٹھ کھوٚت کھم، نٮ۪مازن پٮ۪ٹھ کھوٚت غروٗر، اَمہِ کھۄتہٕ بوٚڑ تاوَن پیوٚن چھُنہٕ اِنسانس۔ یہِ تھٲیزیو یاد، شیطان کیٛازِ گوٚو گُمراہ؟ اَمے سۭتۍ، اہن حظ۔ دوٚپنَس، خۄدا صٲبا، بہٕ چھُس آدمَس کھۄتہٕ فضیٖلت تھاوان، زٔمیٖن کِس پرٛٮ۪تھ چَپَس پٮ۪ٹھ کوٚرمَے سجدٕ، یہِ بَنووتھا راتھ، بہٕ کَرا أمِس سجدٕ؟ شیطانَس گوٚو کھم پننہِ عملہِ پٮ۪ٹھ، ییٚمِس تہِ پننہِ عملہِ پٮ۪ٹھ کھم گژھِ، مۄکلیو۔ سُہ چھُ أتھۍ عملہِ سۭتی روزان، خۄدا صٲب چھُ روزان خۄدا صٲبنہِ جایہِ۔ وَنان چھُوا؟ اہن حظ۔ یہِ یِیہِ نہٕ خۄدایَس کُن گژھنہٕ کینٛہہ۔ لہذا عجب ترٛاو۔ عجب ترٛاوُن کیٛاہ گوٚو؟ آ۔ عجب ترٛاوُن گوٚو خۄدایَس دَپُن، پروردگارا، بہٕ وَنہٕ پانَس، پروردگارا، چاروٲیِس چھِ 100 ییٚتہِ وۄٹھ۔ پروردگارا، مےٚ چھُنہٕ اکھ تہِ۔ وۄنۍ اگر نَے ژٕ رحم کَرَن، چٲنی درٕے کانٛہہ باژھا چھَم۔ بس۔ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ فرماو، واللہ لإني أستغفر الله تعالى في كل يوم 70 مرة۔ خداے سُنٛد قسم، پیغمبر ٲسِتھ چھُس دۄہس 70 پھِرِ استغفار کران۔ سبحان اللہ۔ کٔژِ لٹہِ؟ 70 پھِرِ۔ نبیَس کیٛاہ اوس نیستی؟ اَکہِ لٹہِ ٲسۍ نبی صٲب صلی اللہ علیہ وسلم دۄن زانوَن پٮ۪ٹھ یِتھ کٔنۍ بلا تشبیہ بِہِتھ۔ بلا تشبیہ۔ یِتھ کٔنۍ موٚزوٗر بِہِتھ۔ وۄنۍ چھِ اگر موٚزوٗر بَتہٕ کھیٚیہِ، وَن تھلَس پٮ۪ٹھ أمِس اہن حظ۔ دۄن پایَن پٮ۪ٹھ نیران۔ یِتھَے کٔنۍ بِہِتھ چھُ حضوٗر ژوٚٹ کھٮ۪وان۔ کیٛاہ کھٮ۪وان؟ ژوٚٹ۔ اورٕ آو ابو ہریرہ۔ رضی اللہ۔ وما هذا فقد جلستك يا رسول الله۔ صلی اللہ علیہ وسلم۔ نہ، ٹاٹھہِ نبی، یہِ کِتھ کٔنۍ چھُو بِہِتھ؟ اَسہِ تہِ ؤنِو، یہِ کِتھ کٔنۍ چھُو بِہِتھ؟ دوٚپُس، أنا عبد، بہٕ چھُس نا غلام۔ وهذا مجلس الغلام، یہِ گوٚو غلام سُنٛد بِہُن۔ بہٕ چھُس نا غلام خۄداے سُنٛد، بہٕ چھُس نا عبد خۄداے سُنٛد، بہٕ چھُس تَوَے یِتھَے کٔنۍ بیٚہوان۔ وٕچھِو، مےٚ چھُنہٕ گژھُن کینٛہہ۔ گۄناہ گارس تہِ کرِ خۄدا صٲب مغفرت۔ کٔمِس؟ گۄناہ۔ مگر ییٚمِس نیٖکیَن ہُنٛد کھم کھوٚت، تس کرِ نہٕ خۄدا مغفرت۔ کینٛہہ۔ تس کرِ نہٕ خۄدا مغفرت۔ کینٛہہ۔ لہذا گژھِ نہٕ مِنت تھاوٕنۍ پننہِ نٮ۪مازِ ہٕنٛز بیٚیِس کینٛہہ۔ کینٛہہ۔ کیٛاہ؟ اہن حظ۔ مِنت گژھِ نہٕ تھاوٕنۍ پننہِ علامہٕ آسنٕچ بیٚیِس کینٛہہ۔ کیٛازِ؟ نبی پاکو فرموو۔ صلی اللہ علیہ وسلم۔ فرمووُکھ، دۄن قطرن ہٕنٛدٮ۪ن مٲلکن کرِ خۄدا مغفرت۔ کۭژاہ؟ دۄن۔ دوٚپُکھ، کم حظ زٕ قطرٕ یا رسول اللہ؟ صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ شہیٖد سُنٛد خوٗنُک قطرٕ۔ کیٛاہ؟ شہیٖد سُنٛد خوٗنُک قطرٕ۔ وُنہِ آسہِ نہٕ زٔمیٖنَس پٮ۪ٹھ کینٛہہ۔ خۄدا صٲبا شہداہن کر مغفرت۔ درجات کر بلند۔ وُنہِ آسہِ شہیٖدس خوٗنُک پھوٚر زٔمیٖنَس۔ خۄدا صٲب کرِ اَمہِ برونٛٹھٕے أمِس مغفرت۔ دوٚپُکھ، بیٛاکھ کُس حظ قطرٕ یا رسول اللہ؟ دوٚپُکھ، گۄناہ گار سُنٛد اوٚش قطرٕ۔ نیکوکار سُنٛد نہٕ۔ کٔمۍ سُنٛد؟ گۄناہ۔ بیٚیہِ یُس تاوَن زَن سُہ اوٚش قطرٕ۔ گۄناہ گار سُنٛد اوٚش قطرٕ۔ وُنہِ آسٮ۪س نالَس پٮ۪ٹھ پٮ۪تَے۔ اگر از کھوژِ خۄدا یہِ اوٚش قطرٕ، پروردگارن آسٮ۪س اَمہِ برونٛٹھٕے مغفرت۔ پروردگار، أسۍ تہِ آیہِ۔ مےٚ چھُ ناز پننٮ۪ن نٮ۪مازن ہُنٛد۔